وسيدنا وسندنا ومرشدنا وهادينا وحامينا ونورنا ونور عيوننا ونور أبصارنا ونور طبيبنا ونور شفيعنا ونور شفانا يوم الجزاء. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا كتب عليكم الصيام كما كتب على الذين من قبلكم لعلكم تتقون. وقال النبي صلى الله تعالى عليه وسلم: شعبان شهري، رمضان شهر الله. وقال تبارك وتعالى في شأن حبيبه الكريم: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. صلاة وسلامان عليك يا رسول الله، صلاة وسلامان عليك يا حبيب الله، صلاة وسلامان عليك يا نور من نور الله. لگنے ژےٚ پایہِ منٛز بدل خوٗنہِ جگر میون۔ شاباش سٲری محبت سان۔ لگنے ژےٚ پایہِ منٛز بدل خوٗنہِ جگر میون۔ بے کیٖن سیٖنس شوٗبی فدا جان و جگر میون۔ بے کیٖن سیٖنس شوٗبی فدا جان و جگر۔ یتھ ارضی پاکس وۄنۍ بہٕ دِمہٕ ہا پھیرٕ ہا سا۔ تتھ ارضی پاکس وۄنۍ بہٕ دِمہٕ ہا پھیرٕ ہا سا۔ یتھ حجرے خاصس منٛز چھُ بِہِتھ مویہِ عنبر میون۔ یتھ حجرے خاصس منٛز چھُ بِہِتھ مویہِ عنبر۔ لگنے ژےٚ پایہِ اسم اعظم، آیت قرآن، یاسین، ییٚمہِ سُنٛد اسم اعظم، آیت قرآن، واللیل، یَس وَنہِ پان مولا، شیر و شکر میون، واللیل، یَس وَنہِ پان مولا، شیر و شکر میون، واللیل، معز شان ییٚمۍ پان ذاتن کوٚر، لعابِ دہن اوس حیران، آبِ کوثر میون، لعابِ دہن اوس حیران، آبِ کوثر میون، لٔگۍ نَے ژےٚ پایہِ منٛز بدل خوٗنہِ جگر میون، بے کیٖن سیٖنس شوٗبہِ فدا جان و جگر۔ اللهم انصر الإسلام والمسلمين وذلل الكفر والكافرين. اللهم انصر جيوش المسلمين وعساكر الموحدين. اللهم أهلك الكفرة والمشركين، أعداءك أعداء الدين. آمين يا رب العالمين. وصلى الله على سيدنا محمد وعلى آله وأصحابه أجمعين. معزز و محترم امام و خطیب مرکزی جامع مسجد شریف ہذا، اراکین اوقاف، سامعین، حاضرین و ناظرین، بزرگو، جوانو، اللہ تبارک و تعالیٰ سٕنٛدیو ٹاٹھیو بندو، ٹٲٹھِس نبی علیہ الصلوۃ والسلام سٕنٛدیو امتیو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ جزاکم اللہ احسن الجزاء۔ اللہ تبارک و تعالیٰ ہس کُن چھُ بے حد حمد و ثنا، ییٚمۍ وحدہ لا شریک خداین اسہِ توفیق دیُت پننِس دربارس اندر یِنُک، مختلف جایو، مختلف گرو منٛز أنِن اور جمع کٔرِن پننِس دربارس اندر۔ رب کائنات کٔرِن سون سمُن قبول۔ بعد از حمد و ثنا بٔنِن کروڑہا درود و سلام بر ذات اقدس حضرت رسول اکرم صلی اللہ تعالیٰ علیہ وسلم سٕنٛدِ ذاتِ مبارکہس، ییٚمہِ باپتھ رب کائناتن یہِ سٲرٕے کائنات مبعوث کٔر۔ تو بہرحال، میانیو عزیزو، بزرگو اور جوانو، آیت شریفہ کٔر مےٚ ناچیزن تلاوت، امہِ کہِ حوالہٕ کما حقہ کینٛہہ کلمات کرٕ بہٕ تُہنٛدِس خدمتس اندر عرض، لیکن رب کائناتس کُن کرو یِہوٚے دعا کہ رب کائنات دِیِن اسہِ وننہٕ بوزنہٕ کھۄتہٕ زیادٕ عمل کرنُک توفیق۔ یہِ کینٛژھا ونو، یہِ کینٛژھا بوزو، وننہٕ بوزنہٕ کھۄتہٕ برونٛٹھ دِیِن اللہ تعالیٰ اسہِ حق وننُک توفیق، حق بوزنُک توفیق۔ اور اللہ تعالیٰ کٔرِن اسہِ صحیح صحیح نیت عطا، نیتن اندر کٔرِن خلوص عطا۔ بوٚڑ چیٖز چھُ، حضور پاک علیہ الصلوۃ والسلام فرمو، انما الاعمال بالنیات، عملن ہُنٛد دارمدار چھُ نیتن پٮ۪ٹھٕے۔ وَإِنَّمَا لِكُلِّ امْرِئٍ مَا نَوَىٰ۔ ہر کٲنٛسہِ انسانس چھُ تی حٲصِل گژھان، ییٚمِچ اکھ انسان نیت کران چھُ۔ لہذا چھُ بہتریٖن عملن ہُنٛد دارمدار تہِ چھُ نیتن پٮ۪ٹھٕے۔ گۄڈٕنیُک چیٖز، انشاءاللہ، چھِ سٲنۍ نیت یِہے کہِ آز چھُ جمعۃ المبارک اور گۄڈٕنیُک جمعہ چھُ ماہِ مبارکُک، ماہِ رمضانُک، الحمدللہ رب العالمین۔ اور اللہ تبارک و تعالیٰ کٔرِنۍ أسۍ ماہِ مبارک کِس یتھ رحمتس، مغفرتس امیدوار۔ اَسہِ حدیث مبارک تہِ بیان کوٚر تاجدار انبیاء جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، أوله رحمة وأوسطه مغفرة وآخره عتق من النار۔ گۄڈٕنِکۍ 10 دۄہ چھِ رحمتٕکۍ، دوٚیِم چھِ مغفرتٕکۍ، اور ٲخری ایام، ٲخری عشرہ یُس چھُ آسان، یہِ چھُ نجات دِنہٕ وول از نارِ جہنم۔ تو لہذا آز چھُ وارٕ کارٕ 6 تاریخ ییٚمہِ ماہِ مبارکُک، الحمدللہ۔ اللہ تعالیٰ کٔرِنۍ ییٚمہِ کِس رحمتس، فضلس، برکتس، مغفرتس امیدوار، بطفیل حضرت رسول تاجدار صلی اللہ تعالیٰ علیہ وسلم۔ تو بہرحال، میانیو عزیزو، بزرگو، جوانو، اگر أسۍ وٕچھو، کۭتیاہ آسن پٔتمہِ ؤری یِمن دۄہن منٛز زِندٕ دُنیاہس منٛز، یتھ گامس اندر، یتھ علاقس اندر، یتھ شہرس اندر، یِم نہٕ آز اَسہِ نظرِ گژھان چھِ دُنیاہس منٛز کِہیٖنۍ، یِم وٕنکٮ۪ن قبرن منٛز آرام فرما چھِ، آرام ترٲومٕتۍ چھِ۔ تو لہذا میانیو عزیزو، بزرگو، جوانو، یہِ ماہِ مبارک، شهر رمضان الذي أنزل فيه القرآن، یہِ رٮ۪تھ یی بیٚیہِ عظمت وول رٮ۪تھ، شان وول رٮ۪تھ، مگر انسانس چھنہٕ یہِ خبر کہِ بہٕ آسا نہ آسا۔ پٔتمہِ ؤری آسن کۭتۍ تۄہہِ سۭتۍ، آز چھِنہٕ یتھ مسجد شریفس منٛز تۄہہِ سۭتۍ، آز چھِ قبرن منٛز۔ آز چھِ أسۍ یتھ ماہِ مبارکس منٛز، کیٛاہ پتہ، یہِ چھُنہٕ انسانس پانس تامتھ کینٛہہ کہِ مکمل ہٮ۪کا بہٕ یہِ ماہِ مبارک دٔرِتھ، ہٮ۪کا مکمل زِندٕ روٗزِتھ دُنیاہس منٛز کِنہٕ یہِ چھُ سورُے دستِ قدرت ذاتِ ذوالجلال، ذاتِ پاکِ حضرتِ اللہ جل شانہ۔ بہرحال، مےٚ چھُ اکھ چیٖز عادت، بہٕ چھُس آلریڈی کھڑا کھڑا حظ نصیحت، وعظ و نصیحت پران۔ بہرحال، تُہۍ چھِو الحمدللہ خطیب صٲب ییٚتی، ووٚن اَسہِ گۄڈَے بوٗز۔ اللہ تبارک و تعالیٰ کٔرِن ہدایت اَسہِ۔ یِم چھِ تۄہہِ لیکچرر صٲب ییٚتہِ۔ تو بہرحال، اللہ تبارک و تعالیٰ یِیِن برکرم، اللہ تبارک و تعالیٰ کٔرِن سانٮ۪ن سارنٕے گۄناہن مغفرت بطفیل رسول رحمت صلی اللہ تعالیٰ علیہ وسلم۔ محبت سان پرو سٲری درود شریف۔ اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم. اللهم صل على سيدنا محمد وعلى محمد وأصحاب سيدنا محمد وبارك وسلم. اللهم صل على سيدنا محمد وعلى آل سيدنا وأصحاب سيدنا محمد وبارك وسلم عليهم. اللہ تبارک و تعالیٰ سُنٛد واضح کلام، قرآن مجید، قال الله تبارك وتعالى: يا أيها الذين آمنوا كتب عليكم الصيام۔ کم و بیش قرآن مجیدس اندر ییٚلہِ نظر تراوو، اللہ تبارک و تعالیٰ چھُ امہِ آیت کہِ حوالہٕ، یِتھ پٲٹھۍ یا ایھا الذین آمنوا، کم و بیش 82 ٹو 83 جاین چھُ اللہ تعالیٰ ایمان والٮ۪ن مُخٲطِب گژھان۔ شاباش، کمن؟ ایمان والٮ۪ن۔ توجہ تھٲیزیو برائے مہربٲنی۔ ییٚتہِ چھُ اللہ تبارک و تعالیٰ فرماوان، یا ایھا الذین آمنوا کتب علیکم الصیام، اے اہل ایمان والیو، تُہۍ پٮ۪ٹھ آیہِ ماہِ رمضان چہِ روزٕ فرض کرنہٕ۔ ؤنِو سٲری، تۄہہِ پٮ۪ٹھ آیہِ ماہِ رمضان چہِ روزٕ فرض۔ مگر اصل چھُ میانیو عزیزو بزرگو، اللہ تبارک و تعالیٰ مخاطب کمن گژھان؟ ایمان والٮ۪ن۔ ؤنِو سٲری، کمن؟ ایمان والٮ۪ن۔ یہِ چھُنہٕ غٲر مسلمن۔ ایمان، انسان سُنٛد یُس ایمان چھُ، یُس اَسہِ اوٚنمُت چھُ خدایس تہِ، رسول خدا علیہ الصلوۃ والسلامس، کٲشِر پٲٹھۍ چھِ أسۍ، عربی پٲٹھۍ پٮ۪وان، کٲشِر پٲٹھۍ وَنہٕ بہٕ، یِم چھِ ستھ چیٖز یِمن پٮ۪ٹھ گژھِ پتہ آسٕنۍ، یِمن اَسہِ ایمان اوٚنمُت۔ ؤنِو سٲری، توجہ چھا؟ یُس أسۍ پران تہِ چھِ، ایمان مفصل چھا، ایمان مجمل چھا؟ آمنت باللہ وملائکتہ وکتبہ ورسلہ والیوم الآخر والقدر خیرہ وشرہ من اللہ تعالی والبعث بعد الموت۔ یِم چھِ کم و بیش کٔژ چیٖز یِوان؟ شاباش، کٔژ؟ یِمن چھِ أسۍ ؤنۍمٕتۍ تہِ زٲنۍمٕتۍ، یِمن چھُ اَسہِ ایمان اوٚنمُت۔ ہاں، اَسہِ چھُ دُنیا منٛز نیرُن، اَتھ چھُ اَسہِ ایمان۔ خۄداے سٕنٛدِ کِتابن چھُ اَسہِ ایمان، خۄداے سٕنٛدٮ۪ن پیغمبرن چھُ اَسہِ ایمان، خیرہ و شرہ، اَتھ چھُ اَسہِ ایمان اوٚنمُت۔ تُہۍ چھا توجہ؟ یِمن چیٖزن ایمان آسنہٕ باوجوٗد ییٚمِس پختہٕ ایمان آسہِ، ییٚمِس ٹوٹھ آسہِ جناب رسول اکرم صلی اللہ علیہ وسلم، اصل ییٚلہِ وٕچھو، أمِس سۭتۍ پیوٚو ناو ایمان وول۔ کیٛاہ؟ أمِس پیوٚو ناو؟ کیٛازِ حدیث مبارک تہِ چھُ کہِ تمام کائنات منٛز ییٚمِس ٹوٹھ آسہِ رسول پاک صلی اللہ علیہ وسلم، أمۍ سُنٛد یہِ ایمان چھُ کٲمِل ایمان، أمۍ سُنٛد یہِ ایمان چھُ پختہٕ ایمان، أمۍ سۭتۍ چھُ مُخٲطِب گژھان ذاتِ ذوالجلال، ذاتِ پاکِ حضرتِ۔ تو عزیزانِ محترم، میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، ربِ کائنات چھُ مُخٲطِب گژھان کلام اللہ منٛز، یا ایھا الذین آمنوا کتب علیکم الصیام۔ اے ایمان والیو، وۄنۍ کٕمن گژھان رب مُخٲطِب؟ اگر تُہۍ کتھ کٔرِو، مےٚ چھُنہٕ لگس وارٕ یتھ واز پنس یِوان کینٛہہ، مےٚ دیٖزیو معٲفی لگس، کیٛازِ ییٚلہِ تُہۍ تہِ روٗزِو ہوشیار، بہٕ تہِ روٗزٕ ہوشیار، خبردار، مےٚ تہِ تَرِ فِکرِ، اہن سا، بہٕ تہِ چھُ کتھ سمجھن وٲلۍ، انشاءاللہ عز و جل۔ وننٕچ چھَنہٕ تۄہہِ ضروٗرت کینٛہہ، تُہۍ چھِو میانہِ کھۄتہٕ بہتر، پروردگار تھٲینو صحت و سلامت۔ تُہۍ چھا توجہ؟ ربِ کائنات دپان ایمان والٮ۪ن، ایمان والیو، تۄہہِ پٮ۪ٹھ چھُ روزٕ فرض۔ تۄہہِ پٮ۪ٹھ چھِ، غٲر مسلمن نہٕ کینٛہہ، یِمو نہٕ خدا مون تِمن نہٕ کینٛہہ، یِمو نہٕ نبی مون تِمن چھُنہٕ پروردگارِ کائنات سُنٛد پیغام، بلکہِ رب العالمین سُنٛد پیغام چھُ ایمان والٮ۪ن، یِمو لوٗکو ایمان اوٚن، یِمو خدا مون، رسول خدا صلی اللہ علیہ وسلم مون، یِمو قرآن زون، یِمو پروردگارِ کائنات سُنٛد حکم بجاوُن، یِمو کلمہ رسول صلی اللہ علیہ وسلم پوٚر، یِمنٕے دوٚپ پروردگارن، او ایمان والیو، ماہِ رمضان چھُ روزان کٔرِو فرض پروردگارن، مگر کِتھ پٲٹھۍ؟ کما کتب علی الذین من قبلکم، یِتھ پٲٹھۍ پٔتمیٚن اُمتن روزٕ پروردگارن فرض چھِ کٔرمٕتۍ، تِتھے پٲٹھۍ کٔرۍ خداین تُہۍ تہِ روزٕ فرض، یِتھ پٲٹھۍ پٔتمیٚن اُمتن روزٕ فرض آز۔ اے میانہِ پروردگارِ کائنات، یِمو روزو سۭتۍ چھُ اَسہِ کانٛہہ نفع تہٕ نۄقصان واتان؟ دوٚپُن، نہ، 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 تُہۍ چھُو مسلہٕ حل گژھان۔ روزن کیٛاہ کرُن مےٚ تورن؟ ژھرٮ۪ن پاکن کیٛاہ، مےٚ کیٛاہ کرُن تورن؟ اوے چھُ علماء مفسرین لیکھان کتابن منٛز، دپان واریاہ روزدار چھِ تِم، یِمن نہٕ پتہٕ شفا کِہیٖنۍ چھُ حٲصِل گژھان۔ واریاہ شب بیدار چھِ تِم، یِمن نہٕ وُنہِ نِندرِ سوا کانٛہہ چیٖزٕے حٲصِل چھُ گژھان۔ سۄ باج گژھِ نہٕ گژھٕنۍ۔ تُہۍ چھا توجہ؟ واریاہ شب بیدار چھِ تِم، وُنہِ نِندرِ سوا چھُ تِمن حٲصِل گژھان۔ واریاہ روزدار چھِ تِم، بۄچھِ سوا چھُنہٕ تِمن کِہیٖنۍ حٲصِل گژھان۔ تہٕ فٲیدٕ کیٛاہ؟ کیٛاہ گژھِ؟ چھُ کانٛہہ فٲیدٕ؟ اے میانیو جوانو، میانیو بزرگو، کٲشِر مثال ونو، ییٚلہِ صبح، یعنی صبحن پھٔلِس 9 بجے موٚزوٗرۍ کرِ نیران، یہِ چھُ شامن 5 بجے واپس یِوان، پنُن خوٗن پسینہ کران۔ مگر آز چھس آسان، مےٚ چھُ 500 دۄہس اُجرت صبحن 9 بجے پٮ۪ٹھ 5 بجے تام میلان۔ اگر نہٕ أمِس یہِ میلان، توجہ چھا؟ اگر نہٕ أمِس آز تہٕ اُمید آسہِ، مےٚ ؤنِو، یہِ موٚزوٗر کریا کٲم؟ تُہۍ چھا توجہ مےٚ کُن؟ أمِس چھُ پتہ، أمِس چھُ نہ، اگر نہٕ بہٕ کامہِ دۄہس گژھٕ، مےٚ میلہِ نہٕ گرِ، أنٛدرٕ کنہِ میلٮ۪م نہٕ کِہیٖنۍ۔ اگر بہٕ گرِ درٛاس، اگر بہٕ گرِ درٛاس، کُنہِ جایہِ چھُم گژھُن، اللہ تبارک و تعالیٰ سوزِ مےٚ ضروٗری، کرِ میٲنِس رزقس وسعت ذاتِ پاکِ حضرتِ ربِ کائناتی ونان قرآنِ مجیدس منٛز، میانیو جوانو، روزٕ دِژنو خداین، ماہِ رمضان چہِ روزٕ کٔرِکھ فرض خداین، مگر ربِ کائنات دپان، او شرط چھُے میانہِ جوانا، شرط چھُے میانہِ بزرگا۔ رب دپان قرآنِ مجیدس منٛز، لعلکم تتقون۔ اے میانیو بندو، یِم روزٕ آیہِ تۄہہِ فرض کرنہٕ تِتھے پٲٹھۍ، یِتھ پٲٹھۍ پٔتمٮ۪ن اُمتن روزٕ فرض آو۔ مگر شرط چھُ یہِ، وجہ چھُ یہِ، اہن حظ میانہِ خدایہِ کیٛاہ؟ دوٚپُن، تاکہِ ژٕ بنکھ متقین تہٕ پرہیزگار۔ کیٛاہ بنکھ؟ ہے، کتھ سمجھ، کتھ سمجھ، کیٛاہ بنکھ؟ متقین۔ تہٕ اگر ژٕ روزٕ تھٲوِتھ تیُتھُے اوسُکھ، یُتھ ژٕ آز برونٛٹھ اوسُکھ، تیٚلہِ چھےٚ ہِشی کتھا۔ اگر ژٕ روزٕ تھٲوِتھ تہِ، یعنی غیبت اوسُکھ کران، تیٚلہِ چھےٚ ہِشی کتھا۔ اگر ژٕ روزٕ تھٲوِتھ تہِ حسد و عداوت اوسُے، تیٚلہِ چھےٚ ہِشی کتھا۔ اگر ژٕ روزٕ تھٲوِتھ رُشوت خوری تہٕ سوٗد خوری اوسُکھ کران، تہٕ تیٚلہِ چھےٚ ہِشی کتھا۔ اگر نہٕ ژےٚ أمۍ یعنی روزٕ تھاونن ربِ کائناتن دیُت نَے آرڈر حُکم، لعلکم تتقون۔ اے میانہِ بندا، اے میانہِ بندا، تمہِ آیہِ روزِ روزدار، رب سُنٛد آلو چھُے، تاکہِ ژٕ بنکھ متقین تہٕ پرہیزگار۔ چٲنۍ زبان تہِ لگہِ سبق، چانہِ چشمہٕ تہِ لبن سبق، چٲنۍ کن تہِ لبن سبق، چون وجود تہِ لبہِ سبق۔ ژےٚ نہ گژھی نہٕ میادے ہوت روزدار آسُن کینٛہہ، ژےٚ نہ گژھی میادے ہوت روزدار آسُن۔ ژٕ کرکھ کھیوٚن چیوٚن بنٛد، یُتُے نہ آسی روزدٲری کینٛہہ، بلکہِ چون روح تہِ گژھِ روزدار آسُن، چون جسم تہِ گژھِ روزدار آسُن۔ ژٕ گژھکھ جسمٲنی اعتبار تہِ روزدار آسُن، روحٲنی اعتبار تہِ روزدار آسُن۔ مےٚ دوٚپ، میانہِ خدایہِ، وجہ دلیل کیٛاہ؟ دوٚپُن، کلہٕ پٮ۪ٹھ نلس تام گژھِ چون سورُے وجود روزدار آسُن۔ یہِ چھا توجہ؟ کتھ سمجھو، کتھ سمجھو۔ تٔمِس کیٛاہ ربِ کائناتس چٲنِس تہٕ میٲنِس پگہٕ یی کرُن؟ تٔمِس چھُ اصل، یِم بنن متقین، یِم بنن پرہیزگار۔ یہِ چھُ اصل، چھُ اللہ تعالیٰ سُنٛد مسلہٕ یُس چھُ، خدایہِ سُنٛد یُس حُکم چھُ اصل لاسٹس پٮ۪ٹھ، پریکٹیکل چھُ، مسلہٕ چھُ، عرض چھُ میون یہِ، رب دپان، لعلکم تتقون، تاکہِ ژٕ کیٛاہ بنکھ؟ ہے، کتھ سمجھ، کیٛاہ بنکھ؟ ورنہ میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، اجن کر بہٕ حدیث مبارکہ کرو تُہنٛدِس خدمتس منٛز میانیو جوانو۔ اللہ اکبر۔ در وقت جناب محمد رسول اللہ صلی اللہ علیہ وسلم افطارُک ٹایم ووت، افطارُک ٹایم ووت۔ اتی آو یار آو دوٚپُن، میانہِ محبوب، میانہِ محبوب، بال لگے بلاے صلی اللہ علیہ وسلم۔ افطارُک ٹایم گوٚو قریب۔ اسہِ حض چھِ گرِکۍ، یعنی خاتوٗن زٕ روزدار، مستوٗرات زٕ روزدار۔ ادا وۄنۍ کیٛاہ دٔلیٖل؟ اہن حض، افطار ووتا، تِم حض کرن تیٚلہِ افطار یا رسول اللہ۔ میٲنۍ تاجدارن فرمونس، ہتا افطار حض چھُ کران سُہ یُس روزدار آسہِ۔ نیر نیر تِمن خاتوٗنن ون، تِم آسہٕ نہٕ روزدار۔ تِم آسہٕ نہٕ روزدار۔ ہے، تِم آسہٕ نہٕ روزدار۔ تُہۍ چھا مےٚ کُن لگس؟ روزدٲری ہیٚچھِو۔ یہِ چھُنہٕ یُتُے کینٛہہ بتہٕ میوٚنٛڈ کرو۔ آز چھِ لۄکٕٹۍ دۄہ، آز ہٮ۪کو صُبحن پٮ۪ٹھ شام تام فاقے روٗزِتھ۔ اگر ہُتھ بچہِ آز صُبحن نیرِ، یہِ تہِ روزِ فاقے دۄہس، یہِ تہِ کھیٚیہِ نہٕ صُبحن پٮ۪ٹھ برابر شام تام۔ اصل چھُ اللہ تعالیٰ سُنٛد، اصل چھُ پروردگارِ کائنات سُنٛد بیان، لعلکم تتقون، تاکہِ ژٕ بنکھ متقی تہٕ اللہ، متقی بنکھ، پرہیزگار بنکھ۔ تیٚلہِ چھُ سانٮ۪ن روزن کانٛہہ نیرِ تیٚلہِ حل، ییٚلہِ أسۍ کینٛژھا یِمو روزو نِش حٲصِل۔ اہن حض، تاجِ نبی، تیٚلہِ کیٛاہ دٔلیٖل، تیٚلہِ کیٛاہ وجہ؟ نہ حض، تیٚلہِ کرناے نہ افطار۔ میٲنۍ تاجدارن صلی اللہ علیہ وسلمن کیٛاہ فرموو یورٕ؟ اے جوان، اے شخص، اے میانہِ یارا، ہتا یِم گٔے پیالہٕ زٕ یورٕ نِیِم، یِم گٔے بانہٕ زٕ یِم نہِ یورٕ۔ اہن میانہِ محبوب، یِمن کیٛاہ کرٕ؟ دوٚپُن، اکھ کرناوُن أکِس منٛز قے، بیٛاکھ کرناوُن بیٚیِس منٛز قے، اکھ ترٛاوناوُن بیٚیِس منٛز اُلٹی، بیٛاکھ ترٛاوناوُن بیٚیِس منٛز، یا اکھ ترٛاوناوُن أکِس منٛز تھۄکھ، بیٛاکھ ترٛاوناوُن بیٚیِس منٛز۔ پتہٕ أنۍ یہِ یوٗرۍ، ییٚلہِ واتنووُن در خدمت رسول اکرم صلی اللہ علیہ وسلم، دوٚپُن، تاجِ نبی، یہِ کیٛاہ حض اوٚنُم؟ دوٚپُن، نہ فِکرِ چھِ یتھ تران کینٛہہ۔ دوٚپُن، میانہِ محبوب، نہ۔ دوٚپُن، یتھ منٛز تہِ خوٗن نظرِ گژھان، یتھ منٛز تہِ خوٗن نظرِ گژھان، وۄنۍ ما آسہٕ یِم روزدار؟ تاجِ نبی، دٔلیٖل کیٛاہ؟ فرمونس، یِمو چھِ غیبت کٔرمٕژ، روزدٲری ہٕنٛدِس حالس منٛز منافقت کوٚرمُت، غیبت کوٚرمُت۔ الغیبۃ اشد من الزنا۔ ہے، غیبت کرٕنۍ حض چھِ زنا کھۄتہٕ بوٚڑ گۄناہ۔ یِمو چھُ غیبت منافقت کوٚرمُت، لہذا یِمن نہ چھُ خوٗن کینٛہہ۔ ژےٚ چھُے نا معلومٕے، رۄبِ کائنات ونان قرآنس منٛز، فکرہتموہ۔ ہے، تۄہہِ منٛز چھا کانٛہہ پسند کران پننِس موٗدمٕتِس بوے سُنٛد مال کھیوٚن؟ اَنو خداے، نہ، نہ، اَسہِ نہ حض چھُنہٕ یہِ پسند کینٛہہ۔ أسۍ کتہِ تُلو پننِس مردٕ بٲیِس مال تہٕ پتہٕ کھٮ۪مو؟ فرمونکھ میانیو صحابو، یا چھِ تٔمۍ سُنٛد مثال، تٔمۍ تُل پننِس موٗدمٕتِس بٲیِس مال تہِ کھیوٚن، ییٚمہِ کٲنٛسہِ ہٕنٛز غیبت کٔر۔ ییٚمہِ کٲنٛسہِ ہٕنٛز غیبت، نبی صٲبن فرموو، یِم نہ چھِنہٕ روزدار، یِمو کیٛاہ چھُ کٔرمٕژ؟ لہذا چھِنہٕ یِم روزدار، یِہٕنٛز روزٕ چھِ مۄکلیمٕژ۔ یُس وۄنۍ دُکان تھرِ پٮ۪ٹھ بیوٗٹھ تہٕ روزدار تہِ اوس تہٕ مگر لگٲو کتھ سزا تہِ ژھُنُن کٔرِتھ۔ اوے فرموو میٲنۍ تاجدارن صلی اللہ تعالیٰ علیہ وسلم، فرمونکھ میانیو صحابو، پیٹھ پیچھے کسی کی بات مت کرنا۔ یہِ نہ پٔتۍ کِنۍ ٲسِو کٲنٛسہِ کتھ کران، یہِ نہ کٲنٛسہِ ہُنٛد عٲب ٲسِو تلاش کران۔ اہن حض محبوب سٲنِس زور ووٚنوے، دلیل گۄناہ چھس یا رسول اللہ۔ فرمونکھ، اگر تُہۍ ییٚتہِ کانٛہہ عٲب کٲنٛسہِ ہُنٛد تلاش کٔرِو، تُہُنٛد عٲب کرِ تلاش قیامتٕکۍ دۄہ ذاتِ پاکہِ حضرت اللہ جل شانہ۔ یِمو کوٚر عرض، ٹاٹھہِ نبی، اگر أمِس منٛز یہِ عٲب اوس، توتہِ ہٮ۪کوا یہِ بیان کٔرِتھ؟ میٲنۍ تاجدارو فرمونکھ، او میانیو صحابو، اگر أمِس منٛز تہِ یہِ عٲب آسہِ، توتہِ ٲسۍزیو نہٕ أمِس پٔتۍ کِنۍ وَنان کینٛہہ، توتہِ ٲسۍزیو نہٕ عیب جویی کران کینٛہہ۔ اہن حض ٹاٹھہِ نبی، اگر نہٕ وۄنۍ اوسُے کٲنٛسہِ ووٚن، دوٚپُن، یہِ ہا گٔے تہمت، یہِ نا کرِ وۄنۍ معاف ذاتِ پاکہِ حضرت اللہ۔ اتھ ہا چھُ بڑٕ خطرناک عذاب پروردگارِ کائنات سٕنٛدِ دربارٕ منٛز۔ لہذا میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، روزدار چھِ ظٲہِرن سٲری، مگر ییٚلہِ نظر ترٛاوو، روزدار کیُتھ آسہِ، تیٚلہِ چھُ ہتہٕ منٛز اکھ ہا نظرِ یِوان۔ یہِ کیٛازِ چھِ لعلکم تتقون؟ یہِ کیٛاہ گژھِ بنُن؟ اللہ متقی، پرہیزگار۔ زبان تہِ گژھِ روزدار روزٕنۍ، أچھ تہِ گژھن روزدار، کن تہِ گژھن روزدار۔ ییٚلہِ یِمو کنو بوٗز، غلط بوٗزُکھ، روزدٲری ہٕنٛدِس حالس منٛز مےٚ وَن روزٕ کتہِ روز؟ روزا۔ ییٚلہِ یِمو أچھو غلط وُچھ روزدٲری ہٕنٛز حالتس منٛز، مےٚ وَن کتہِ روز؟ ییٚلہِ یِمو اتھو غلط کوٚر روزدٲری ہٕنٛز حالتس منٛز، مےٚ وَن روزٕ کتہِ روز؟ اوے چھُ میون تاجدار فرماوان صلی اللہ علیہ وسلم، میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، فرمون صحابی، میانہِ یارا، یِم آسہٕ نہٕ روزدار کینٛہہ۔ کیٛازِ یِمو چھُ غیبت؟ تُہۍ چھا توجہ؟ وۄنۍ کیٛاہ چھُ کرُن؟ انسان سورُے پنُن وجوٗد روزدار۔ تُہۍ چھا توجہ؟ ظٲہِر تہِ، بٲطِن تہِ، چشمہٕ تہِ روزدار، کن تہِ روزدار، اتھ تہِ نتہٕ کیٛاہ فٲیدٕ آو؟ نہ چھُ صحیح فٲیدٕ یی اکھا، فٲیدٕ یی نہٕ۔ نہ، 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 انسان سُنٛد سورُے وجوٗد گژھِ روزدار، غلطی نِش تہِ دوٗر۔ مےٚ کُن چھُوا؟ اَپزِ نِش گژھِ روزُن پاک۔ تۄہہِ چھا توجہ؟ لعنت اللہ علی الکاذبین، الکذاب لا امتی۔ ییٚلہِ یِم چیٖز أمِس منٛز بیٚیہِ آسن، روزدر تہِ آسہِ، اَپُز تہِ وَنہِ، روزدر تہِ آسہِ، غیبت تہِ کرِ، روزدر تہِ آسہِ، حسد تہِ آسٮ۪س، روزدر تہِ آسہِ، کینہٕ تہِ آسٮ۪س، روزدر تہِ آسہِ، عداوت تہِ آسٮ۪س، روزدر تہِ آسہِ، بغض تہِ آسٮ۪س۔ مےٚ وَن میانہِ جوانہٕ، یِمن سارنٕے چیٖزن چھُ منع کوٚرمُت رسوٗلِ کریٖم صلی اللہ علیہ وسلم۔ ییٚلہِ أمِس یِم چیٖز دِلس منٛز بیٚیہِ آسن، مگر روزدار تہِ آسہِ، حشر کیٛاہ؟ فٲیدٕ کیٛاہ؟ رسوٗلِ پاکو فرموو علیہ الصلوۃ والسلام، فرموو، یہِ حسد کرن وول چھُ تیُتھُے، حسد کرن وول چھُ، أمۍ سٕنٛز عملن چھُ تِتھے پٲٹھۍ نار لگان۔ ٹاٹھہِ نبی کِتھ پٲٹھۍ؟ دوٚپُن، یِتھ پٲٹھۍ یہِ زیُن دٔزِتھ سوٗر بنان چھُ، یِتھے پٲٹھۍ چھُ أمِس حسد تھاون وٲلِس أمۍ سٕنٛدٮ۪ن عملن نار بنان تہٕ سوٗر کر گژھان، ییٚمِس کٲنٛسہِ ہُنٛد کیٛاہ آسہِ؟ توجہ تھٲیِو تُہۍ مےٚ کُن۔ لہذا چھُ انسانس اصل یُس پروردگار سُنٛد مقصد چھُ، لعلکم تتقون، تاکہ تُہۍ بٔنِو متقین تہٕ اوے چھُ زیارت یِوان در خدمت جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ ولا ولا میانہِ جوانو، ولا ولا میانہِ بزرگا، أسۍ ونو نبی پاک علیہ الصلوۃ والسلام، یہِ نبی پاکو دیُت یہِ رٹو، ییٚمہِ نِش تِمو منع کوٚر، تَمہِ نِش کیٛاہ روزو؟ تیٚلہِ ؤنِو سٲری کیٛاہ روزو؟ نبی پاک صاحب صحابہ طلحہ ابن عبداللہ رضی اللہ عنہ، یِم فرمان، أن أعرابيا جاء إلى رسول الله صلى الله عليه وسلم، سائر الرأس، عربی اکھ آو در خدمت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ أمۍ سٕنٛدِس مستس کھوٚر آمُت، أمِس مستہٕ کُلۍ کھڑا گٔمٕتۍ۔ یِہوٚے آو دوان دوان در دربارِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ عرض کوٚرنس، میانہِ محبوب، أخبرني ما وإذا فرض الله علي من الصلاة۔ اے سانہِ محبوب، پروردگارن کۭژاہ نماز اَسہِ فرض کٔرمٕژ؟ پروردگارن کۭژاہ نماز چھِ اَسہِ؟ توجہ تھٲیزیو برائے مہربٲنی، کیازِ ٹایم چھُنہٕ تیوٗت کینٛہہ۔ بہٕ کرٕ حدیث مبارک بیان، یُس فرمو جناب محمد۔ عربی یِوان دوٗرِ پٮ۪ٹھ، اَسہِ پٮ۪ٹھ کۭژاہ نماز چھِ؟ شاباش، اَسہِ پٮ۪ٹھ کۭژاہ نماز چھِ؟ شاباش، ؤنِو سٲری، اَسہِ پٮ۪ٹھ کۭژاہ نماز چھِ؟ یورٕ فرمونکھ تاجدار صلی اللہ علیہ وسلم، فقال الصلاة الخمس۔ اے میانہِ صحابی، اَسہِ پٮ۪ٹھ حض چھِ پروردگارِ کائناتن پانٛژھ نماز فرض کٔرمٕژ۔ کٔژ نماز؟ ؤنِو سٲری کٔژ؟ اگر وۄنۍ علاوٕ پرِ کانٛہہ، گۄناہ ما کوٚرُن؟ کیٛاہ ؤنِو سٲری؟ اللہ، گۄناہ چھُنہٕ کران، نفل پرِ، باقٕے تہجد پرِ، اوابین پرِ، ہاں، نہ کُن چھُوا؟ تحیت الوضو پرِ، تحیت الاذان پرِ، تحیت المسجد پرِ، نمازن چھُنہٕ، یعنی کانٛہہ اندا ییٖژاہ پرِ، مگر فرض کۭژاہ چھِ؟ اللہ ؤنِو سٲری کۭژاہ نماز؟ مگر میون تاجدار چھُ یہِ بیان کران، اے میانہِ صحابی، پروردگارِ کائناتن چھِ اَسہِ پٮ۪ٹھ پانٛژھ نماز فرض کٔرمٕژ، إلا أن تطوع شيئا۔ فرض نماز چھِ خدایَن پانٛژھ تھٲومٕژ، اَسہِ پٮ۪ٹھ چھِ پانٛژھ نماز خدایَن فرض کٔرمٕژ، إلا أن تطوع شيئا، مگر نفل نمازو بغٲر۔ نفل نمازو؟ ؤنِو سا سٲری نفل نمازو۔ ییٚلہِ آز کانٛہہ اورٕ ژاو نفلا پوٚرُن، میٲنۍ ٹٲٹھۍ نبیَن فرمونس، آز پوٚرُتھ یعنی نفل، زن پوٚرُتھ باقٕے رٮ۪تن منٛز فرض۔ اللہ اکبر۔ آز یُس نفل پرِ، زن پوٚرُن باقٕے رٮ۪تن منٛز فرض۔ اللہ اکبر۔ گوٚو أکِس أکِس نفلس چھُ پروردگار فرضُک جزا دِوان، فرضُک ثواب دِوان۔ أکِس أکِس فرضس چھُ پروردگار غٲر رٮ۪تن ہُنٛد 70 فرضن ہُنٛد یعنی جزا دِوان۔ کیٛاہ تُہۍ چھا توجہ؟ مگر کس چھُ عبادت کرنس ٹایم؟ آیہِ اللہ اکبر، اگر سلام تہِ اتھِ آیہِ، ہا، مےٚ کُن چھُوا؟ اگر قرات تہِ اتھِ آیہِ، ہا؟ أڑۍ چھِ ژھٹہٕ ژھٹہٕ آسان آز تہِ کران، وۄنۍ پروا 8 کِنہٕ وۄنۍ پرو 5 کِنہٕ وۄنۍ پرو 6 کِنہٕ وۄنۍ پرو 10 کِنہٕ وۄنۍ پرو کاہ؟ ہتا میانہِ جوان، ییٖژاہ ژےٚ پرٕے چھےٚ تیٖژ پر۔ آز چھُے پروردگار برکرم آمُت، وَلہٕ آز کری مغفرت ذاتِ پاکہِ حضرتِ۔ ژٕ ما گژھ اورٕ یورٕ، بہٕ کوتاہ پرٕ؟ میون تاجدار فرماوان صلی اللہ علیہ وسلم، اے میانہِ صحابی، اے اعرابیو، پروردگارن حض چھِ کۭژاہ نماز فرض کٔرمٕژ؟ شاباش سٲری ؤنِو، إلا أن تطوع شيئا۔ مگر نفل نمازو، ؤنِو سٲری، نفل نمازو، ییٖژاہ پرکھ تیٖژاہ پٔرِو۔ تُہۍ چھا توجہ؟ ییٖژاہ ویٚژھِو، تیٖژاہ پٔرِو۔ مگر ہُہ کیٛاہ دَپان؟ ہُہ دَپان، أمِس ہے ژےٚ کوٚرُتھ غلط۔ اَڑٮ۪ن بِچارَن چھُ تراویح پَران پَران لۄکُٹ پِشاب چھا زور گژھان۔ ؤتھۍ تہٕ درٛاے۔ أڑۍ دَپان، نہ، شاید چھُ یہِ تہِ ٲٹھَن سۭتی۔ یوٚت تٔمِس نہ غرضٕے نٮ۪ماز پَرنَس سۭتۍ۔ اللہ اکبر، میانہِ تاجدارن زُو صلی اللہ علیہ وسلم دوٚپُن، ژٕ کر پانٛژن نمازن تہِ رٲچھ، مگر نفل پرنس تہِ کر رٲچھ۔ یوٗتاہ ویٚژھکھ تیوٗتاہ پر نفل نماز۔ فقال أخبرني ما فرض الله علينا من الصيام۔ اے سانہِ محبوب، اسہِ کۭژاہ روزٕ کٔرۍ پروردگارن فرض؟ فقال شهر رمضان۔ ٹوٹھ نبی فرماوان، اے اعرابیو، اسہِ حض دیُت خداین ماہِ رمضان چہِ روزٕ، ماہِ رمضان چہِ رٮ۪تہٕ چہِ روزٕ کٔرۍ پروردگارن فرض۔ اہن حض، تاج نبی بیٚیہِ دوٚپُن، إلا أن تطوع شيئا، مگر نفلی روزو بغٲر۔ نفلی روزو؟ یہِ تھٲیِو ماہِ رمضان چہِ روزٕ۔ ہاں؟ اَمہِ پتہٕ ییٚلہِ پروردگار ویٚژھٮ۪س نفلی روزٕ تھاوٕنۍ، اکھ حدیث چھُ، حدیث مبارک چھُ، عائشہ صدیقہ، بیٛاکھ روایت کران اُم سلمہ، اکھ روایت چھُ نبی پاک اوس سٲرسٕے ماہِ شعبانس روزدار روزان، بیٛاکھ روایت چھُ ماہِ شعبانس تہِ ٲسۍ منٛزٕ منٛزٕ روزدار روزان جناب محمد۔ أتی جوان کیٛاہ کران؟ یِم چھِ دٔلیٖل ژھانڈان، یہِ کٲم کرہو، خبر چھا کِنہٕ؟ توجہ تھٲیزیو لگس، یِنہٕ کٲنٛسہِ بُرٕ لگہِ۔ ییٚتہِ چھُوا سٲری؟ کروا کِنہٕ؟ میون ٹوٹھ نبی دپان، ماہِ رمضان چہِ روزٕ چھِ۔ ٲسۍتھٕے۔ ہاں، ماہِ رمضان چہِ روزٕ چھِ۔ باقٕے رٮ۪تن منٛز چھِ اگر یژھکھ نفلی روزٕ تھاونہِ، اتھ تہِ دِیہِ پنُن ثواب ذاتِ پاکہِ حضرتِ۔ لہذا میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، امہِ پتہٕ کوٚرُن عرض، یا رسول اللہ صلی اللہ علیہ وسلم، فقال اخبرني بما فرض الله علي من الزكاة۔ اے ٹاٹھہِ نبی، اسہِ ؤنۍ تو زکوٰۃ کوتاہ آسہِ؟ ییٚلہِ سٲری سوال مۄکلٲیِن کٔرِتھ، فقال فاخبره رسول الله صلى الله عليه وسلم شرائع الاسلام۔ ییٚلہِ أمۍ سٲری سوال کٔرۍ، دوٚپُن، میانہِ محبوب، ماہِ رمضان چہِ روزٕ کۭژاہ تھاوٕنۍ؟ یعنی اَسہِ کۭژاہ فرض نماز کۭژاہ کٔرۍ خۄدایَن؟ فرض روزٕ کۭژاہ تھایہِ خۄدایَن؟ زکوٰۃ کوتاہ تھوٚو خۄدایَن؟ صدقہٕ کوتاہ تھوٚو خۄدایَن؟ ناو کَمہِ آیہِ دِمو؟ ییٚلہِ سورُے بیان کوٚر جناب محمد رسول اللہ صلی اللہ علیہ وسلم، یہِ اعرابۍ ووٚتھ، دوٚپُن، اے میانہِ محبوب صلی اللہ علیہ وسلم، یہِ ژےٚ ووٚنتھم، یہِ کَرٕ بہٕ سورُے۔ ہاں، یہِ ژےٚ ووٚنتھم، یہِ کَرٕ بہٕ سورُے۔ یہِ تۄہہِ ووٚنوٕ، یہِ کَرٕ بہٕ سورُے برابر۔ تۄہہِ ووٚنوٕ پانٛژھ نٮ۪ماز چھِ، بہٕ پَرٕ برابر، سوائے نفل یان تہِ کَرٕ برابر۔ تۄہہِ ووٚنوٕ ماہِ رمضان چہِ روزٕ چھِ، یہِ کَرٕ بہٕ برابر، اَمہِ بغٲر نفلی روزٕ تہِ کَرٕ برابر۔ یہِ تۄہہِ ووٚنوٕ میانہِ محبوب، یہِ کَرٕ بہٕ برابر، نہ کَرس کمی تہٕ نہ کَرس۔ ؤنِو سٲری، نہ کَرس کمی تہٕ نہ کَرس۔ آ، یورٕ فرمو میٲنۍ تاجدارن، اعرابۍ ووٚتھ تہٕ درٛاو۔ میٲنۍ تاجدارن فرمو، والذي أكرمك لا أدع شيئا ولا أنقض مما فرض الله علي شيئا۔ فقال رسول الله صلى الله عليه وسلم، نبی پاکو فرمونکھ میانیو صحابو، یہِ اعرابۍ یُس آمُت اوس، أفلح إن صدق، اگر وۄنۍ أمۍ سٕنٛدِس وننس منٛز پوٚز اوس، أو دخل الجنة إن صدق، اگر أمۍ برابر عمل یِتھے پٲٹھۍ کٔر، یِتھ پٲٹھۍ أمۍ مےٚ نِش بوٗز تہٕ وعدٕ کوٚرُن تہٕ پٔزۍ درٛاو، أمۍ سُنٛد دٲخل چھُ جنتس منٛز کران ذاتِ پاکہِ حضرتِ اللہ۔ تُہۍ چھا توجہ یوکُن لگان؟ اَکہِ ؤلِو نہٕ محبتن سٲری یا رسول اللہ۔ آ، نہ۔ معٲفی دیٖزیو مےٚ، بہٕ چھُس اچھولس اندر جمعہ پرناوان۔ بہرحال، یِمو کوٚرُس بہٕ سٮ۪ٹھاہ تنگ، مگر تَمہِ آیہِ چھُو نہٕ تُہۍ ہوشیار خبردار۔ اَکہِ ؤلِو نہٕ سٲری یا رسول اللہ۔ جن کے ہاں یا رسول اللہ کہنا جائز ہے، وہ سب بڑھ کے بولیے یا رسول اللہ۔ شاباش، بیٚیہِ ؤنِو سٲری یا رسول اللہ۔ پتہ ییٚمہِ ساتہٕ نبی پاکس چھُنا آلو دِوان، یہِ چھُ سیوٚد سیوٚد بوزان محمد رسول اللہ۔ تُہۍ چھا توجہ؟ مےٚ ما چھُ بدل، مےٚ چھُنا ماہِ رمضانُک یپٲرۍ چلان۔ نتہٕ ونہٕ ہا ژےٚ بہٕ اعتقاد کتھ چھِ ونان، ژےٚ کیٛازِ چھُے نہٕ کھسان؟ نہ چھُے ژےٚ درود کھسان، نہ چھُے ژےٚ آلو کھسان۔ ہاں، ژٕ گوٚژھکھ بیدار آسُن کہِ یتھ منٛز چھُ یِوان سُہ کلام بیان کرنہٕ یُس پانہٕ فرموو تاجدار انبیاء جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ۔ تو لہذا میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، ول بوز میانہِ عزیز حدیث مبارک ماہِ رمضانس متعلق۔ عن ابو ہریرہ رضی اللہ عنہ ان رسول اللہ، ابو ہریرہ روایت کران، فرمو جناب محمد رسول اللہ صلی اللہ علیہ وسلم قال، الصيام جنة۔ دوٚپُن، یِم ہسا یہِ ماہِ رمضان چھُے، ماہِ رمضان چہِ روزٕ چھے، یِم ہا چھے پروردگارِ طرف تہٕ پروردگارِ کائنات سٕنٛدِ طرفہٕ ڈال۔ آہا، ڈٲلۍ چھے خۄداے سٕنٛز۔ چھُے اکھ خۄدا اکھ تحفہٕ دِوان چھُ۔ کیٛاہ چھُے دِوان؟ تَلہ وَن بھائی، کیٛاہ چھُے دِوان؟ کُس چھُے دِوان؟ ذاتِ پاکہِ حضرتِ۔ آیا چھُے پروردگارِ کائنات سٕنٛدِ طرفہٕ تحفہٕ اکھ۔ حدیث اکھ، یعنی ہدیہ اکھ چھُے پروردگارِ کائنات کیٛاہ دِوان؟ مگر وۄنۍ کیُتھ گژھِ یہِ روزدار آسُن؟ وۄنۍ کیُتھ گژھِ سُہ پنُن پان بناوُن روزدار؟ یہِ نہ چھُنہٕ نفسٕے یوت رُکاوُن میانہِ جوانا۔ میون ٹوٹھ نبی فرماوان، فلا يرفث ولا يجهل۔ یہِ روزدار گژھِ یُتھ آسُن، یا رسول اللہ کیُتھ صلی اللہ علیہ وسلم؟ دوٚپُن، نہ گژھِ یہِ فحش کتھ کرُن تہٕ نہ گژھِ یہِ جہالت کرُن۔ سبحان اللہ۔ کیٛاہ گژھِ کرُن؟ جہالت گژھِ نہٕ کرُن، فحشی کتھ گژھِ نہٕ کرُن، بد کلٲمی گژھِ نہٕ کرُن۔ اتھ پٮ۪ٹھ پیوٚو مےٚ یاد اکھ حدیث مبارک، تاجدار انبیاء بیان کران جناب محمد رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ، ییٚلہِ صبح چھُنہ پھلان، صبح کیٛاہ پھلان؟ ییٚلہِ صبح گاش چھُ یِوان، اتی چھِ یِم أچھ، کن، تُہۍ چھا توجہ؟ یِم أچھ تہِ، کن تہِ، کھۄر تہِ، سورُے وجوٗد مُخٲطِب گژھان کتھ؟ زبٲنۍ۔ کتھ؟ دپان چھِ، اے زبان خبردار روٗزِ، یوٚتامَتھ ژٕ چھکھ ہوشس منٛز تہٕ أسۍ چھِ بٔچِتھ۔ اگر ژٕ روزُکھ حفاظتس منٛز تہِ سٲنۍ حفاظت تہِ چھِ۔ اگر ژٕ کنٹرول نٮ۪بر گٔیکھ، غلطی کرکھ ژٕ، مگر مار پیٚیہِ اَسہِ، پِٹٲے پیٚیہِ اَسہِ۔ اللہ۔ سورُے چھُ میانیو جوانو زبٲنۍ پٮ۪ٹھ۔ اوے چھُ میون تاجدار فرماوان صلی اللہ علیہ وسلم، دوٚپُن، میانیو صحابو، روزہ چھو پیماے صیامہ چھو خداے سٕنٛدِ طرفہٕ تحفہٕ اکھ۔ ڈٲلۍ اکھ، مگر یہِ روزدار تہِ کیُتھ گژھِ وۄنۍ آسُن؟ فلا یرفث ولا یجہل، نہ گژھِ فاش کلام کرن وول آسُن، نہ گژھِ آسُن بُرٕ کلام کرن وول، نہ گژھِ آسُن جہالت کرن وول۔ اہن حض، ٹاٹھۍ نبی تیٚلہِ دوٚپُن، وَإِنِ امْرُؤٌ قَتَلَهُ أَوْ شَتَمَهُ فَلْيَقُلْ إِنِّي صَائِمٌ مَرَّتَيْنِ۔ دوٚپُن، اگر أمِس روزدارس سۭتۍ کانٛہہ لڑٲے کرِ، کانٛہہ لیکھ کرٮ۪س، اہن حض، ٹاٹھۍ نبی پتہٕ دوٚپُن، اگر أمِس کانٛہہ لیکھ تہِ کرِ، اگر أمِس سۭتۍ کانٛہہ لڑٲے تہِ لاگہِ، اگر أمِس کانٛہہ بُرٕ تہِ ونہِ، یہِ گژھٮ۪س یورٕ دوٚیہِ وِلہِ ونُن، بہٕ چھُسے روزدار۔ بہٕ چھُسے، مےٚ وَن سا، بہٕ چھُسے۔ اللہ اکبر۔ اگر أمِس روزدارس کانٛہہ لڑٲے تہِ کرِ، بُرٕ تہِ ونہِ، لیکھ تہِ ژارِ، یہِ کیٛاہ ونہِ یورٕ؟ بہٕ چھُسے، شاباش، شاباش، بہٕ چھُسے۔ یہِ گژھِ نہٕ لیکھ کرٕنۍ واپس، کیٛازِ روزٕ مۄکلے تیٚلہِ۔ اگر أمۍ لیکھ کٔر، لیکھ بدل واپس، اگر أمۍ فحش کلام کوٚر، اگر أمۍ بُرٕ بدلہٕ بُرٕ یورٕ واپس ووٚن، روزٕ گژھن فاسد، روزٕ گژھن مۄکلُن، روزٕ پھُٹن۔ کیٛازِ یہِ چھُ کلام جناب محمد۔ وۄنۍ ییٚلہِ أمِس کانٛہہ لیکھ کرِ، یہِ کرٮ۪س نہٕ یورٕ لیکھ واپس، یہِ کیٛاہ ونہِ؟ بہٕ چھُسے۔ اوے فرموو میٲنۍ تاجدارن چھِ صحابو، دوٚپُن، والذی نفسی بیدہ۔ دوٚپُن، ہو، قسم ہا چھُم تٔمِس خۄداے سُنٛد، ییٚمہِ سٕنٛدٮ۪ن دستِ قۄدرتس منٛز جانِ عزیز چھُ جناب محمد رسول اللہ۔ زُہر ووٚن، یا رسول اللہ، دوٚپُن، یُس اَمہِ آیہِ تھایہِ روزٕ۔ کَمہِ آیہِ؟ اَمہِ آیہِ۔ تُہۍ چھا توجہ ووٚنمُت زُو؟ شا اَمہِ آیہِ لیکھ کرِ نہٕ، جھگڑٕ کرِ نہٕ، فتنہٕ فساد تُلہِ نہٕ، اَپُز وَنہِ نہٕ، اللہ، جہالت کرِ نہٕ، فحش کلام کرِ نہٕ۔ اگر وۄنۍ کانٛہہ لیکھ تہِ کرٮ۪س، یورٕ کرٮ۪س نہٕ واپس، یورٕ کیٛاہ وَنٮ۪س؟ دوٚیہِ وِلہِ، بہٕ چھُسے۔ نبی فرماوان علیہ الصلوۃ والسلام، دوٚپُن، قسم چھُم تٔمِس خۄداے سُنٛد، ییٚمہِ سٕنٛدِس دستِ قۄدرتس منٛز جانِ عزیز چھُ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ دوٚپُن، لخلوف فم صائم۔ دوٚپُن، یُس سا یہِ روزدار چھُ، توجہ، توجہ۔ صلی اللہ علیک یا رسول اللہ وسلم۔ چھُ گناہگار یا رسول اللہ، بوزتم زار یا رسول اللہ، صلی اللہ علیک یا رسول اللہ وسلم۔ اور نبی فرماوان، ییٚمۍ اَمہِ آیہِ روزٕ تھایہِ، لخلوف فم صائم، روزدار اَمہِ آیہِ اوس، آز مگر یہِ روزدار، أمۍ یہِ کوتاہ وۄنۍ ٹوٹھ پروردگارس، اللہ اکبر، یہِ کوتاہ ٹوٹھ میٲنِس خۄدایس۔ دوٚپُن، اطیب عند اللہ تعالی من ریح المسک یسترک طعامہ وشرابہ وشہوتہ۔ دوٚپُن، یُس أمِس روزدارس یہِ بوے ٲس کینٛہہ چھِ یِوان۔ کپٲرۍ چھَس یِوان؟ شاباش، شاباش۔ یُس أمِس روزدارس اَمہِ فاقہٕ کیش مُشُک یِوان چھُ ٲسہٕ کِنۍ، أمِس چھُ میادٕ خٲلۍ گژھان، أمِس چھُ بدبوٗ یِوان ٲسہٕ کِنۍ یِوان، أمِس چھُ مُشُک یِوان ٲسہٕ کِنۍ، مگر کَمیُک چھُ یِوان؟ روزٕ دٔری ہُنٛد۔ ہو میانہِ جوانا، میانہِ بُزرگا، یہِ اوس پسند میٲنِس تاجدارس جناب محمد رسول اللہ۔ ییٚلہِ ماہِ شعبانُک 15ہِم دۄہ یِوان اوس، یتھ فرمووُکھ رٲژ کٔرِو قیام شب برات، دۄہس درٛاو، دۄہس روٗزِو روزدار۔ عائشہ صدیقان دوٚپ، میانہِ محبوب، روزدار کیازِ چھُ روزان؟ دوٚپُن، آز چھُنا بہتریٖن دۄہ، رٲژ کرو قیام تہٕ دۄہس روزو روزدار۔ زُوَس وَنان، میانہِ محبوب، نہ حض روزدار کیازِ چھُ روزان؟ دوٚپُن، بہٕ چھُس یژھان، مےٚ چھُ ٹوٹھ، مےٚ چھُ پسند، اگر بہٕ یتھ دۄہس منٛز ظٲہری انتقالِ پُرملال کرٕ، بہٕ گوٚژھُس روزدٲری ہٕنٛدِس حالتس منٛز پروردگارس سۭتۍ ملاقات کرُن۔ سبحان اللہ، اللہ اکبر۔ یِم گٔے نفلی روزٕ، تُہۍ چھا توجہ مےٚ کُن؟ مگر ماہِ رمضان کٮ۪ن روزن متعلق فرمووُکھ، میانیو صحابو، یُس أمِس روزدارس ٲس کِنۍ یہِ مُشُک یِوان چھُ، کمہِ سۭتۍ؟ أمِس چھُ میادٕ خٲلۍ، أمِس چھُ میادٕ خٲلۍ گژھان، بۄچھِ سۭتۍ چھُ أمِس وۄنۍ مُشُک کھسان ٲس کِنۍ۔ دوٚپُن، اگر کائناتٕکۍ اَتٮ۪ن سٲرٕے عطرِ ہُنٛد موتر ترٛاوو، آہا، دوٚپُن، اگر کائنات منٛز سۄ عطر اَنکھ، یتھ ہیوٗ نہٕ مُشکا کُنہِ عطرِ آسہِ۔ دوٚپُن، پروردگارِ کائناتس چھُ کائنات چو عطرو ہٕنٛدِ مُشکہِ کھۄتہٕ ٹوٹھ روزدار سُنٛد یہِ ٲسٕچ بوے۔ روزدار سُنٛد ٲسٕچ بوے۔ مےٚ دوٚپمَس، میانہِ نبی، زُو وَنے کیٛازِ؟ دوٚپُن، یترک طعامہ وشرابہ۔ أمۍ چھُ آسان کھیوٚن تہِ ترٛوومُت، أمۍ چھُ آسان چیوٚن تہِ ترٛوومُت، وشہوتہ۔ أمۍ چھُ آسان حل حال گرٕ، یعنی گرٕ واجِنۍ تہِ دۄہس منٛز ترک کٔرمٕژ۔ تُہۍ چھا توجہ؟ مےٚ کُن چھُوا سٲری؟ کیٛاہ؟ گرٕ واجنہِ قریب تہِ چھُنہٕ أمِس اجازت گژھنس؟ کم آسی ونان، تِمن مبارک، اسہِ چھُنہٕ۔ تُہۍ چھِوا مےٚ کُن لگان سٲری؟ بوٗزِو حدیث مبارک۔ اَکہِ ؤلۍ ؤنِو یا رسول اللہ۔ پننِس ٹایمس پرو برابر، یُس ٹایم دِنہٕ آو انشاءاللہ، تتھ ٹایمس پرو برابر۔ ؤنِو اَکہِ ؤلۍ سٲری یا رسول اللہ۔ یتھ منٛز چھُ نفس کنٹرول کرُن۔ توجہ۔ یتھ منٛز چھُ نفس کنٹرول۔ کتھ کٔرِو کیٛاہ؟ عالم کیٛاہ دِوان رۄب؟ یا ایتھا النفس المطمئنہ۔ یہِ نفس چھُ چانہِ آیہِ بناوُن، یہِ چھُ نفس امارہ کرُن، نفس مطمئنہ بناوُن۔ عالم دی ژےٚ مرنُک وقت پروردگار پانے، یا ایتھا النفس المطمئنہ ارجعی الی ربک۔ او نفس مطمئنہ والیو، ولو ولو پننِس خدایس کُن۔ ارجعی الی ربک فادخلی فی عبادی وادخلی جنتی۔ ولو ولو چانہِ خٲطرٕ چھُ جنت تھوٚومُت تیار ذاتِ پاکہِ حضرتِ۔ حدیث چھُ نبی صٲب دپان، یہِ چھُ کھیوٚن تہِ ترک کران، چیوٚن تہِ ترک کران، سورُے تراوان۔ وشہوتہ من اجلی۔ اللہ اکبر۔ یہِ سورُے ترک کران از رضایہِ ذاتِ پاکہِ حضرتِ۔ یا رکاو در دربارِ جناب محمد رسول اللہ۔ وۄنۍ کیٛاہ گٔیوٕ بیدار؟ وۄنۍ اگر تُہۍ ؤنِو 4 بجہِ تام تہِ پَر، پَتہٕ چھُ وۄنۍ چھُ پَرواے، مگر وَنہو تی یہِ پانہٕ بیان کوٚر جناب محمد۔ شخص اکھ آو در خدمت رسول اکرم، عرض کوٚرُن، یا رسول اللہ، بہٕ گوس ہلاک، گوس ہلاک، گوس ہلاک، گوس۔ ترٛیٚیہِ وِرِ کوٚرُن عرض، بہٕ گوس ہلاک، یا رسول اللہ صلی اللہ علیہ وسلم۔ تاجدارن فرمونس، "ون سا کیٛاہ دلیل؟ کیٛاہ اوسُکھ پانس ووٚوُر کران؟" دوٚپُن، "مےٚ حض اوس روزدار، مگر بہٕ گوس گرٕ واجنہِ نزدیٖک۔ بہٕ گوس۔" تُہۍ چھا توجہ؟ بہٕ گوس۔ ہے، یا نا، وۄنۍ ییٚلہِ ژےٚ ہُہ آسی چلان، نعوذ باللہ من غضب اللہ، ٹرو وغیرہ آسی، پتہٕ آسکھ ژٕ دۄہ راتھ دۄہس تہِ أمِس سۭتۍ فونہٕ پٮ۪ٹھ کتھ کران، روزٕ کتہِ روز؟ کتہِ روز، روز وَنَے؟ ہے، وَن حض، وَن حض، روز وَنَے، روز حض۔ ییٚلہِ نہٕ اجازت گوٚو، حلال گرٕ واجِنۍ چھےٚ ییٚمِس قریب تہِ گٔے دۄہ روزدٔری ہٕنٛدِس حالتس منٛز۔ شہوت کٔر یہِ ترک، نفس روزِ نہٕ کنٹرولس منٛز، شیطان گوٚو بنٛد، مگر نفس چھُے وُنہِ تہِ سوار۔ یِہوٚے نفس چھُے مارُن میانہِ جوانا، میانہِ بُزرگا۔ صاحب صٲب آو عرض کوٚرُن، میانہِ محبوب ہلاک گوٚژھ۔ اہن کیٛازِ؟ دوٚپُن، روزدار اوسُس، گرٕ واجنہِ کُن گوٚژھ۔ ادٕ وۄنۍ کیٛاہ دلیل؟ دوٚپُن، نہ حض، کانٛہہ وتھا چھا یا رسول اللہ؟ زٕ کتھ نیرن اتہِ، زٕ۔ کٔژ؟ زٕ۔ اکھ میلہِ ییٚمِس تہِ حل، أمۍ سُنٛد مسلہٕ تہِ گژھِ، بیٚیہِ نیرِ یہِ تہِ کہِ نبی کیُتھ سپر پاور چھُ بنوومُت خدایَن۔ شاباش، شاباش، شاباش۔ نبی کیُتھ سپر پاور چھُ بنوومُت خدایَن، کیُتھ سپر پاور بنوو جناب محمد۔ وہ کون سا مسئلہ ہے جو نبی کے دربار میں حل نہیں ہو سکتا ہے؟ تُہۍ چھا توجہ؟ سارنٕے ہا؟ بوٗزِو۔ نبی پاک دوٚپ یورٕ، فرموون صلی اللہ علیہ وسلم، ادا وۄنۍ کیٛاہ؟ بیٚہہ سا۔ دروازٕ نزدیٖک گوٚکھ۔ اچھا، روزٕ مۄکلے؟ اہن حظ، مۄکلے حظ یا رسول اللہ علیہ الصلوۃ والسلام۔ دوٚپُن، 60 مسکیٖنن چھُ بتہٕ دیُن۔ کۭتیاہن؟ مےٚ نہ حظ چھُے نہٕ طاقت یا رسول اللہ۔ بٕے چھُس غریٖب، بٕے چھُس نادار، بٕے چھُس مُفلِس، اَنہٕ کَتہِ 60؟ آ، میانہِ جوانا، اکھ دۄہ پھُٹ یا؟ اہن حظ، اکھ دۄہ پھُٹُم۔ گرٕ واجہِ کریٖم گوٚژھ روزدٲری ہٕنٛدِس حالس منٛز۔ دوٚپُن، تیٚلہِ چھُ أکِس دۄہس تھاوٕنۍ 60 دۄہ روزدار۔ کٔژن رٮ۪تن چھُ تیٚلہِ روزُن؟ 2 رٮ۪تن۔ دوٚپُن، نہ حظ، ییٚمِس نہٕ اکھ دۄہ نکھٕ ووٚتھ تہٕ 60 دۄہ کتہِ وسن نکھٕ؟ آہا۔ ہے، بوز ہے، بوز یارا۔ ہے، بوز یارا، مےٚ نیر زُوا وَنے۔ آز وٕچھ کس نبیَس چھُ یِوان اِنکار کرنہٕ۔ مےٚ دِژ معٲفی، یہِ نا بُرٕ لگہِ، تَمیُک چھُسے بہٕ معذرت خواہ۔ مگر وَلا بوز، کیٛاہ چھُ جناب محمد رسول اللہ۔ نہ ہیٚکٮ۪کھ مسکیٖنن بتہٕ دِتھ تہٕ نہ ہیٚکٮ۪کھ 60 دۄہن روزدار۔ حاجی نبی، تیٚلہِ کیٛاہ کرو؟ اللہ اکبر۔ اور چھُس فرماوان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ نہ ہیٚکٮ۪کھ روزدار۔ کیٛاہ وَن سا؟ ژےٚ چھُے مسکیٖنن، 60 مسکیٖنن بتہٕ دیُن، یا چھُے دہن، یہِ کٔژن رٮ۪تن؟ 2 رٮ۪تن روزدار۔ دوٚپُن، نہ حظ، میانہِ محبوب، بہٕ نہ حظ ہٮ۪کہٕ نہٕ کٔرِتھٕے۔ سٲرسٕے کوٚرُن اِنکار۔ سٲرسٕے کوٚرُن؟ کیٛاہ وَن سا، بَڑِ وَن سا؟ سٲرسٕے کوٚرُن؟ نہ حظ، بہٕ ہٮ۪کہٕ نہٕ 60 مسکیٖنن تہِ دِتھ۔ غلام ہیٚکِکھ تیٚلہِ آزاد کٔرِتھ؟ نہ حظ، مےٚ نَے چھُنہٕ طاقتٕے یا رسول اللہ۔ میون تاجدار چھُس فرماوان، وَلہٕ کانٛہہ پرواے چھُنہٕ۔ ییٚلہِ نہٕ ژےٚ وۄنۍ غلام آزاد کرنس سُم تہِ طاقت چھُے، 2 رٮ۪تن روزدٲری ہُنٛد طاقت تہِ چھُے نہٕ، غلام یعنی لُکھ 60 مسکیٖن تہِ ہیٚکِکھ نہٕ کھیٲیِتھ، تیٚلہِ کیٛاہ حل کر یا رسول اللہ؟ دوٚپُن، حل ژھانڈو، کانٛہہ پرواے چھُنہٕ۔ سٲیِل درٛاو یپٲرۍ، یپٲرۍ آو بیٛاکھ مدیٖنہٕ کیو لوٗکو منٛز بوٚڑ بار باغہٕ وولا۔ یہِ چھُ خٔزٕر پنجا پکناوان تُلو در خدمت جناب محمد رسول اللہ۔ زوہر ووٚن، یا رسول اللہ، یِم حظ چھِ خٔزٕر۔ اہن، یِمن کیٛاہ کرُن؟ دوٚپُن، یِمن وٕچھِو، تِمن بٲگرٲیِو حظ یا رسول اللہ۔ نبی پاکو دیُت کرٛٮ۪کھ، أین السائل؟ او میانیو صحابو، سٲیِل کوٚتُے گوٚو؟ سٲیِل کوٚتُے گوٚو؟ سٲیِل کوٚتُے گوٚو؟ ییٚمِس نہٕ 60 دۄہن تہِ طاقت، غلام آزاد کرنس سُم تہِ طاقت چھُنہٕ، ہیو ییٚمِس نہٕ کانٛہہ طاقتٕے، کوٚتُے گوٚو؟ ہے سٲیِل آو، بہٕ حظ چھُس یا رسول اللہ۔ دوٚپنس، یِم خٔزٕر تُل ییٚمی دم، نیر، نیر، یِم دِیِو یِمن غریٖبن، محتاجن، مسکیٖنن، مۄنڈن تہٕ بیوان۔ نیر، کفارہ گژھِ ادا۔ دوٚپنس، میانہِ تاجدارو، لگہِ ہو بلاے، مےٚ ہیوٗ غریٖبٕے نَے مدیٖنس منٛز کانٛہہ، تہٕ بہٕ کیٛاہ دِمہٕ غریٖبن تہٕ غریٖبن، محتاجن، مسکیٖنن؟ دوٚپنس، ہو، ژٕ کوتاہ کیٛاہ چھُکھ؟ ہتا بہٕ کیٛاہ وَنَے؟ وَلا تیٚلہِ ہا چھُے نبی وَنان صلی اللہ علیہ وسلم، گژھٕ کھیٛاونہٕ پننُے عیال تہٕ روزدٔری ہُنٛد دۄہُک کفارٕ گوٚو ادا۔ یہِ چھُ نبیَس پانس تام۔ تُہۍ چھا توجہ؟ أتھۍ ووٚن قرآنن، یہِ نبی دیٖوٕ تہِ رٔٹِو، ییٚمہِ نِش منع کٔرِو، تَمہِ نِش روٗزِو۔ زُو وَندَے میانہِ جوانا، میانہِ بُزرگا، میانہِ ٹاٹھہِ عزیزا، رب العالمین سُنٛد ٹوٹھ نبی فرماوان، أمِس روزدار سُنٛد مُشُک تہِ چھُ پروردگارس پسند تمام کائنات چو عطرو کھۄتہٕ۔ الصیام لی وأنا أجزی بہ۔ دوٚپُن، یہِ ماہِ رمضان چھُ، روزہ چھُ خۄداے سٕنٛدِ خٲطرٕ، یہِ ما چھُ پروردگارِ کائنات سٕنٛدِ رضا خٲطرٕ۔ وأنا أجزی بہ، رب چھُ دپان، امیُک جزا تہِ چھُسو بہٕ پانے، امیُک بدلہٕ تہِ دِمہو پانے، امیُک جزا تہِ دِمہو پانے۔ والحسنة بعشر أمثالها۔ ییٚلہِ ژٕ ماہِ رمضانس منٛز اکھ نیکی کرکھ، اکُے ثواب نہٕ کینٛہہ، زٕے نہٕ کینٛہہ، ترٛے نہٕ کینٛہہ، ژٕ ژوٗ لڑٲے ٲٹھ پڑوا کِنہٕ 10، مگر تاجدار چھُے فرماوان، ییٚلہِ ژٕ اکھ نیکی کرکھ، أکِس نیکی گوٚو نہٕ اکوے ثواب، زٕے ثواب، ترٛے ثواب نہٕ کینٛہہ۔ تتھ نیکی تیٚلہِ دوٚپُن، ییٚلہِ یہِ اکھ نیکی کرِ یتھ ماہِ رمضانس منٛز، 10 گن کرٮ۪س ثواب عطا ذاتِ پاکہِ حضرت اللہ۔ تُہۍ چھا مےٚ کُن سٲری؟ اللہ اکبر۔ کۭتیاہ گنہٕ؟ کتھ کرنس؟ اکھ۔ کیٛاہ کرنس؟ مےٚ ما پزِ دیُن ژوٗر؟ ہے، کتھ کر سا؟ کانٛہہ ٲٹھ پرِ، مُبارک چھُس پانس۔ اسہِ کیٛاہ کرِ؟ ہے نہ، ژٕ وَن بڑِ پہم وَن۔ تُہۍ چھا توجہ؟ 10 پٲٹھۍ مُبارک چھُس، مگر أسۍ پرو نہٕ 10، نہ پرو 8۔ أسۍ کٔژ پرو؟ 20۔ بھیا، وَن بڑِ، أسۍ کیٛاہ پرو؟ 20۔ یِم کٔمۍ دِژ اَسہِ؟ عمرِ فاروقِ۔ ؤنِو سٲری، عمرِ فاروقِ، عثمان ذُالنورین، حضرت علی، یِم روز جٲری تہٕ سٲری یِم تراویح۔ یِم 20 رکعت روز وۄنۍ جٲری تہٕ سٲری۔ بوز سا، أسۍ دَپو ہُمن، ہے، کانٛہہ پرواے چھُنہٕ، اگر تُہۍ کمٕے پران چھِو، پرواے چھُنہٕ۔ ؤنِو سٲری، پٔرِو تُہۍ، أسۍ دَپو پرو 20 برابر۔ دَپن کیٛازِ؟ دَپن؟ بلا ؤنِو سٲری، سٲری دَپن۔ یہِ گوٚژھ فرموُن تاجدارِ انبیاء جناب محمد رسول اللہ۔ بڑِ وَن صلی اللہ علیہ۔ دوٚپُن، میانیو صحابو، ہتا ییٚمۍ مےٚ ماہِ رمضان چہِ رٲژ منٛز سجدٕ ترٛوو۔ کیٛاہ ترٛووُن؟ یا وَن سا، وَن سا۔ کیٛاہ ترٛووُن؟ کَس برونٛٹھ کَنہِ؟ زُو وَندَے میانہِ جوانا، میانہِ بُزرگا، پان وَندَے میانہِ جوانا، کھسوٕنۍ جوٲنی چھے۔ وٕنکٮ۪ن آسَکھ ژٕ واریاہ تِم بُزرگ وٕچھان، یِمن کوٹھۍ رٔٹِن، کمبر رٔٹِن، تِم دَپان، أسۍ پَرہاو وۄنۍ نٮ۪ماز، مگر وۄنۍ چھُنہٕ رفتارٕے۔ مگر ژٕ حظ چھُکھ جوٲنی منٛز، ژٕ کیٛازِ دِکھ 30 بدل 20نٕے ٹاس؟ ژٕ کیٛازِ پَرکھ 20 بدلہٕ 8ے؟ 4ے کیٛازِ پَرکھ؟ کیٛاہ دٔلیٖل؟ کیٛاہ وجہ؟ وَلہٕ کیٛاہ سا کَرو پَتہٕ مسلہٕ حل چھا نہ چھا؟ وہ دیگر مسئلہ ہے۔ گۄڈٕ پرٛژھُن نبی کریم صلی اللہ علیہ وسلم، دوٚپُن، ییٚمہِ ماہِ رمضان چہِ رٲژ منٛز اکھ سجدٕ ترٛوو۔ کیٛاہ ترٛوو؟ اکھ سجدٕ۔ زٕ وَدَے۔ اکھ۔ 20ن نا کرو کتھے، أسۍ نا کرو تراویح پرنٕچ کتھے، أسۍ کرو اکھ سجدٕ ترٛاونٕچ کتھ۔ نہ میانہِ محبوب میلٮ۪س کیٛاہ؟ اکھ روایت چھِ 1700 نیکی، بیٛاکھ روایت چھِ 1500 نیکی چھُس أکِس سجدس ماہِ رمضان چہِ رٲژ منٛز ییٚلہِ ترٛایہِ، أکِس سجدس 1500 نیکی لیکھناوان ذاتِ پاکہِ حضرت اللہ۔ وۄنۍ ژٕ لڑٲے ژٕ وقتہٕ ژٕ وقت کیٛازِ؟ ژٕ 8ے پرکھ تہٕ پرکھ کیٛازِ؟ ہے، ژٕ کر سجدن رٲچھ، ژٕ کر سجدن رٲچھ۔ یہِ ژٕ سجدٕ ترٛاوکھ، تیوٗت گژھکھ خدایس قریب۔ تیوٗت گژھکھ، وَن وَن، تیوٗت گژھکھ خدایس۔ ہیو یُتُے نا کینٛہہ۔ دوٚپُن، ییٚلہِ وۄنۍ ترٛووُن نا گٔیَس 15 تہٕ 1700 نیکی۔ اہن حظ میانہِ محبوب بیٚیہِ۔ دوٚپُن، بیٚیہِ چھُ اَمہِ خٲطرٕ جنتس منٛز محل خانہ بناونہٕ یِوان۔ آہا۔ کیٛاہ چھُ یِوان بناونہٕ؟ ؤنِو سٲری۔ کیٛاہ یِوان بناونہٕ؟ اہن حظ، دَچھ نبی پتہٕ۔ دوٚپُن، ہو ژےٚ چھُیا معلوم، اتھ ہا چھِ پروردگارن تھٲومٕتۍ 70,000 دروازٕ۔ اللہ، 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 اللہ۔ یہِ کیُتھ محل خانہ آسہِ، یَتھ 70,000 دروازٕ آسن؟ دوٚپُن، یہِ گوٚو أمِس، ییٚمہِ رٲژ منٛز سجدٕ ترٛوو۔ ییٚمہِ رٲژ منٛز سجدٕ ترٛوو۔ دوٚپُن، وۄنۍ ییٚمہِ دۄہلہِ منٛز سجدٕ ترٛوو۔ آہا۔ ییٚمۍ وۄنۍ دۄہلہِ منٛز سجدٕ ترٛوو، ٹاٹھہِ نبی أمِس کیٛاہ؟ دوٚپُن، یُتُے نہٕ کینٛہہ، ییٚمۍ وۄنۍ دۄہلہِ منٛز سجدٕ ترٛوو، أمۍ سٕنٛدِ خٲطرٕ چھِ 70,000 ملک دعایہِ مغفرت کران۔ کۭتیٛاہ، کۭتیٛاہ، کۭتیٛاہ؟ یُس دۄہس اکھ سجدٕ ترٛاوِ خدایہِ سٕنٛدِ رضا خٲطرٕ، أمِس چھِ 70,000 ملک دعایہِ مغفرت۔ مگر ہُمِس چھُ جنگ ژلان کتہِ؟ دُکانس پٮ۪ٹھ۔ وۄنۍ پَروا اَوا کِنہٕ؟ ہے، کتھ سمجھ؟ بہٕ چھُس نہٕ اِنکار کران کٲنٛسی۔ ییٚمِس یُس مُبارکھا دیُتُن تہٕ تٔمِس چھُ مُبارکھٕے۔ تُہۍ چھا توجہ مےٚ کُن؟ مےٚ کُن چھُوا صحیح؟ اہلِ اعتقادن پزِ 20ن برابر رفاقت، 20ن برابر رٲچھ۔ تٔمِس پزِ نہٕ لگس از بدل مسجدن منٛز ژلُن، تٔمِس پزِ برابر 20ن رٲچھ۔ آ، بالکل۔ تٔمِس پزِ تتھ قولس رٲچھ کرٕنۍ، یہِ فرموو جناب عمر فاروق اعظم رضی اللہ تعالیٰ عنہ۔ دوٚپُن، ہو، وَلہٕ سا برونٛٹھ۔ اہن حظ، دوٚپُن، یُس وۄنۍ دۄہس منٛز بیٛاکھ سجدٕ کرِ۔ اہن حظ، یا رسول اللہ صلی اللہ علیہ وسلم۔ دوٚپُن، یُس وۄنۍ دۄہلہِ بیٛاکھ، یعنی سجدٕ ترٛاوان، أمۍ سٕنٛدِ خٲطرٕ چھُ پروردگار جنتس منٛز اکھ کُل کھڑا کرناوان۔ أمۍ سٕنٛدِ خٲطرٕ چھُ جنتس منٛز کُل اکھ کھڑا گژھان۔ اہن حظ، میانہِ محبوب، دوٚپُن، اتھ ہا دِ یوٗت سایہِ پروردگار اتھ کُلِس، اتھ ہا روزِ یوٗت سایہِ، یوٗت سایہِ روزِ اتھ کُلِس۔ ٹاٹھہِ نبی کوتاہ؟ دوٚپُن، اگر 100 ؤرِیَس گُرۍ سوار اتھ تل پکہِ، امہِ کُلیُک سایے مۄکلہِ نہٕ، 100 ؤری مۄکلن، مگر سایہِ مۄکلہِ نہٕ کینٛہہ۔ ایک سجدے کو ثواب مل رہا ہے۔ کس مہینے میں؟ ژٕ کتہِ چھُکھ؟ دُکان پٮ۪ٹھ۔ وۄنۍ کیٛاہ، کُس تاوَن پیٚیہِ سانہِ اَدلہِ پتہٕ؟ وَن سا، ییٚلہِ نہٕ از تگی سودا کرُن، پتہٕ کر کرکھ؟ زُو وَندَے، زُو وَندَے۔ ییٚلہِ نہٕ از تگی سودا کرُن، پتہٕ چھا بیٚیہِ کانٛہہ وقت؟ ہاں؟ آ، باقین رٮ۪تن تہِ چھِ عبادت، أسۍ وَنو نہٕ چھَنہٕ، مگر از چھُ نفلس فرضُک ثواب۔ سٲری چھِوا؟ تُہۍ چھِوا توجہ؟ اور فرضس گوٚو 70 فرضن ہُنٛد ثواب۔ رۄپیہِ گوٚو 10 رۄپین ہُنٛد۔ اکھ روایت چھِ، أکِس رۄپیہِ گوٚو ساسن رۄپین ہُنٛد، یُس آز خرٕچ کرنہٕ یی از رضایہِ ذاتِ پاکہِ حضرت۔ ؤنِو سٲری أکِس بیٚیہِ، یا رسول اللہ۔ یا بڑِ وَن سا، یا رسول اللہ۔ ژےٚ مےٚ گۄڈَے ووٚن، نبی چھُ بوزان صلی اللہ علیہ وسلم۔ ژٕ کیٛاہ چھُ منٛدچھان؟ أمِس نہ حظ کھسٲنی تہٕ بنٛد چھِ کَتہِ؟ نہ حظ منٛدچھان چھُ۔ یہِ چھُ ٲس۔ اگر نٮ۪برٕ کَنہِ وَنوے نا وٕنۍ نارٕ جوڑا دِ کٲنٛسہِ دِکھا؟ یو بونٛڈ بونٛڈ دِکھ۔ ہا؟ اگر وٕنۍ دَپہوے نٮ۪برٕ کَنہِ وَل سا پَکھ کوٚت چھُ گژھُن گٮ۪وُن پَتھا پَرو۔ سُہ کھسنہٕ خٲطرٕ تیار۔ رِکاڈ ہاوناوان، سُہ چھُے کھسان، تَمہِ خٲطرٕ گوٚو شعر۔ غزلہٕ ہاوناوان، تَمہِ خٲطرٕ گوٚو شعر۔ بس نبی سُنٛد درود ہوتا، بس ژھُنُن کَلہٕ بوٚن کُن۔ کیٛاہ دٔلیٖل چھے؟ ہا؟ ہے، مےٚ ہسا دِژ معٲفی، بہٕ نہ سا چھُس کرٹِسایز کران۔ دٔلیٖل کیٛاہ؟ ٲخٕر وجہ کیٛاہ چھُ؟ وجہ تہِ گژھِ آسُن۔ ہر کسی بات کا کوئی نہ کوئی بیک گراؤنڈ ضرور ہوتا ہے۔ ژےٚ نِش کۄس کتھا چھِ کہِ نبی صٲبُن ناو ہٮ۪کو نہٕ زورِ ہٮ۪تھٕے؟ مسجد نبی علیہ الصلوۃ والسلامس منٛز چھُ پانے نبی صٲب ممبر پاک سجاوان، پتہٕ چھُ حسان بن ثابتس انان، کھالان چھُس یوٚت، سُہ پران نعت رسول کریمس۔ نبی صٲب چھُ پنُن مزمل والی ژادر بۄن والان، رداے مبارک والان۔ یو حسان بن ثابت، یہِ ہا گٔیی ژےٚ۔ ووٚنمَے حظ زُو کتھ، یہِ کتھ نمازِ ہا، حج کرنس ہا، طوافس ہا، کُنی نا، بس نعتِ رسول پرنس تہٕ یِمن کٲفرن منہ توڑ جواب دِنس۔ یہِ گوٚوُے أتھۍ ژےٚ بس گفٹ جناب محمد رسول۔ ژٕ کیٛازِ منٛدچھان؟ وَن تیٚلہِ وَنٮ۪س، یا رسول اللہ۔ آے ووٚنمَے زُو، بیٚیہِ گوٚوُے رٲضۍ جناب محمد صلی اللہ علیہ۔ أمِس روزدارس چھِ سٮ۪ٹھاہ فضیلت تھٲومٕژ ذاتِ ذوالجلال، ذاتِ پاکہِ حضرتِ۔ وقتہٕ ایمان وول ییٚلہِ آسہِ۔ تُہۍ چھا توجہ؟ ییٚلہِ پتہٕ ماہِ رمضانس منٛز، آز چھِ زیادٕ پہم دپان زٕ ژور تسبیح پٔرِو۔ کٔژ تسبیح؟ تُہۍ چھِوا؟ ژورن تسبیح، ژورے چھَنہٕ یِم پرٕنۍ، یِم چھِ تھاونہِ کنٹِنیو کٲشِر پٲٹھۍ۔ پران چھِوا تسبیح کالچس چھِوا پران سُہ تسبیح تراویح؟ کرٛٮ۪کھ ہا چھِوا تتھ منٛز دِوان؟ کیٛاہ؟ لا الہ الا اللہ ونستغفر اللہ ونسألک الجنۃ ونعوذ بک من النار۔ یِہوٚے چھُ حدیث تہِ فرمومُت جناب محمد۔ ییٚلہِ دوٚپُکھ، یہِ تہِ چھُو کران غلطی۔ اہن، دلیل کیٛاہ، غلط کیٛازِ چھُ؟ دپان حظ چھا کُنہِ، بہٕ چھُس ؤلِو بوٗزِو تُہۍ۔ اہلِ مکہ ییٚلہِ تراویح پران ٲسۍ، کیٛاہ ٲسۍ پران؟ ہے، کتھ کر سا؟ کیٛاہ ٲسۍ پران؟ دپان ییٚلہِ تِم ژور رکعت ٲسۍ پران، پتہٕ ٲسۍ کینٛہہ کران طواف کعبہ ژورو پتہٕ۔ تُہۍ مستحب چھُو نا، مستحب چھُ ییٚلہِ تُہۍ ژور رکعت مۄکلٲیِو، پتہٕ بِہِو، پتہٕ ییٖتِس کالس کٔرِو تُہۍ قرار، ییٖتِس کالس تُہۍ گۄڈٕنِکۍ ژور رکعت، تِہنٛزٕ ژور رکعت کِژھ آسن؟ ہے، توجہ دِسا، توجہ۔ تِہنٛز کِژھ آسن ژور رکعت؟ دپان ییٚلہِ تِم پران ٲسۍ ژور، پتہٕ کتھ ٲسۍ کیٛاہ ٲسۍ کران؟ طواف۔ بیٚیہِ ٲسۍ کران تلاوتِ کلام۔ ژےٚ کٔمۍ ووٚنُے ژٕ پَر ژٕ؟ ییٚلہِ ژٕ تہِ مۄکلاوکھ ژور، اگر نہٕ ژےٚ تسبیح سۭتۍ غرض چھُے، ژٕ تہِ کر تہٕ تلاوت، ژٕ پر تہٕ نفل۔ تُہۍ چھا توجہ؟ ژٕ پر تہٕ درود۔ ہاں، ییٚلہِ نہٕ تتھ سۭتۍ تہِ چھے برابری، ژٕ پر تہٕ قرآن۔ تُہۍ چھا توجہ؟ اوے چھُ حدیث مبارک فرمومُت جناب محمد، ییٚلہِ ماہِ رمضان واتہِ، ورد کٔرِو لا الہ، لا الہ، ونسألک الجنہ، ونسألک، اللہم انی اسألک۔ تُہۍ چھا توجہ مےٚ کُن؟ لا الہ الا اللہ ونستغفر اللہ، لا الہ الا اللہ کٔرِو ورد امیُک، استغفر اللہ تعالی ربی من کل ذنب واتوب الیہ واسألہ ونسألک الجنہ، اللہم انی اسألک ونسألک الجنہ ونعوذ بک من۔ یہِ چھُوا پران؟ اللہم اجرنی من۔ نبی صٲب فرموو، یِمن ژورن کامٮ۪ن ہُنٛد، ژورن تسبیحن ہُنٛد کر زیادٕ یتھ رٮ۪تس منٛز ورد۔ ژٕ کتھ منٛز اوسُکھ پران؟ تسبیح تراویح منٛز ووٚنُتھ ہا ژےٚ یی۔ بیٛاکھ حدیث مبارک چھُ، یُس ترٛیٚیہِ وِلہِ پران چھُ یا ارحم، ترٛیٚیہِ وِلہِ چھُ ونان خۄدایس کُن، یا ارحم، اے رحم کرن والہِ خۄداے، اے رحم کرن والہِ خۄداے۔ فرماوان رۄب چھُ دپان، یو، ون وۄنۍ کیٛاہ گژھی، بہٕ کرے عطا۔ ون وۄنۍ کیٛاہ گژھی، بہٕ کرے۔ تُہۍ تھٲیِو جٲری تہٕ سٲری تِتھَے پٲٹھۍ، یِتھ پٲٹھۍ 750 ؤری امیر کبیر سٕنٛدِ پٮ۪ٹھ ییٚتہِ کٔشیٖرِ منٛز اسلام حظ گٔے۔ تُہۍ چھا توجہ؟ تَنہٕ پٮ۪ٹھ روٗز یہِ تسبیح چالو۔ توجہ چھا مےٚ کُن؟ تَنہٕ پٮ۪ٹھ چھُ روٗدمُت ییٚتہِ۔ مےٚ دیٖتو، میٛانہِ کُن چھُو خۄدا، ییٚتہِ ما اگر بہٕ کانٛہہ 30 وُہُر، 50 وُہُر تُلان، 100 وُہُر، 100 وُہُر تُلان بہٕ تھوٚد، یُس نا 100 وُہُر آسہِ، تٔمِس دَپہٕ بہٕ، یہِ تسبیح ہسا چانہِ برونٛٹھ کِنہٕ یَنہٕ پٮ۪ٹھ ژٕ آکھ تَنَے پٮ۪ٹھ؟ سُہ کیٛاہ وَنہِ؟ ہے، کَتھ کر سا، سُہ کیٛاہ وَنہِ؟ أمِس وَنو، یَنہٕ پٮ۪ٹھ مولانا داوودی آو آز پَرنہِ، تَنَے پٮ۪ٹھ آیا تسبیح کِنہٕ تَمہِ برونٛٹھ؟ دوٚپُن، تَمہِ برونٛٹھ۔ دَپوس، یَنہٕ پٮ۪ٹھ رضوی آو آز پَرنہِ، اس سے پہلے تسبیح تھی یا اس کے بعد آئی؟ دَپان، تَمہِ برونٛٹھ۔ بہٕ چھُس دَپان، ییٚلہِ خان صٲب اوس واز پَران، تَمہِ برونٛٹھ کیٛاہ؟ غلام محمد صٲب اوس واز پَران، ڈاکٹر قاضی نثار صٲب اوس واز پَران، رحمہ اللہ۔ تَمہِ برونٛٹھ اوسا کِنہٕ تَمہِ پَتہٕ؟ دوٚپُن، نہ حض، تَمہِ برونٛٹھ۔ دَپان، یہِ اوس امیر کبیر سٕنٛدِ پٮ۪ٹھَے۔ سبحان اللہ۔ ؤنِو سٲری رحمت اللہ۔ آزے وۄنۍ نٔے فتوا نیرن تہِ، مِشیٖن بنے نہٕ نَیہِ، تیٚلہِ کیٛاہ بنے؟ مجھے معاف کرنا۔ تُہۍ چھا توجہ مےٚ کُن؟ اَسہِ یُس اسلافو وۄنۍ طریٖقہٕ دیُت، دوٚپُکھ، وۄنۍ ییٖتِس کالس بِہِو، یہِ ہورٕ یورٕ نٔژِو، توٚتام کیٛاہ پٔرِو؟ تسبیح تھویس، ناو کیٛاہ تھویس؟ تسبیح تراویح۔ نہ، تُہۍ وٕچھِو، اَتھ منٛز چھُ سورُے توحیٖد بٔرِتھ، سورُے کلامِ ذاتِ ذوالجلال، ذاتِ پاکِ حضرتِ یا مقلب القلوب والابصار، یا خالق اللیل والنہار، نور قلوبنا بنور معرفتک۔ تھام یعنی نور قلوبنا بنور معرفتک، یا عزیز یا غفار، یا کریم یا ستار۔ تُہۍ چھا توجہ؟ یا حلیم یا غفار چھِنا پران؟ اتھ وٕچھِو تُہۍ، رچھِ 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 منٛز چھُ بس تعریٖف ذاتِ پاکِ حضرتِ۔ لاسٹس گوٚژھ بر سید عالم صلوات۔ اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم۔ چھِنا پران؟ یہِ گوٚو درود رسول کریمس۔ دپان، یہن کیٛاہ چھُس پران؟ بہٕ چھُس دپان، تِمن عبادتن کُس تاوان پیٚیہِ، یِمن نہٕ محبت نبی سۭتۍ آسہِ، تِم چھِنہٕ کُنے لگان۔ ہے، کتھ کر سا، تِم چھا لگان؟ تِم عبادت چھا لگان کُنے، یِمن نہٕ محبت نبی آسہِ صلی اللہ علیہ وسلم؟ دپان کیٛازِ؟ بہٕ چھُس دپان، 82 جاین چھُ اللہ تعالیٰ دپان قرآنس منٛز، یا ایھا الذین، یا ایھا الذین۔ نمازِ ہٕنٛز وٲرۍ وٲژ تہٕ یا ایھا الذین آمنو۔ ماہ رمضانٕچ وٲرۍ وٲژ تہٕ یا ایھا الذین آمنو۔ زکوٰۃ دِنٕچ وٲرۍ وٲژ تہٕ یا ایھا الذین آمنو۔ اہن حض میانہِ نبی خدایہِ پتہٕ دوٚپُن سارنٕے یِوان، یا ایھا الذین آمنو، یا ایھا الذین آمنو، یا ایھا الذین آمنو۔ دوٚپُن، ییٚلہِ نبی سٕنٛز وٲرۍ وٲژ۔ ہا، بولو سب یا رسول اللہ۔ ییٚلہِ نبی صٲبٕنۍ وٲرۍ وٲژ، اَتہِ ووٚن نہٕ خدایَن یا ایھا الذین آمنو، دوٚپُن، ان اللہ وملائکتہ یصلون علی النبی یا ایھا الذین آمنو۔ ماہ رمضان چہِ روزن ہٕنٛز شروٗعات کٔروٕ تۄہہِ، مگر دُروٗدن ہٕنٛز شروٗعات کٔر ہے پانے، تہنٛدیو ملکو پانے۔ یا ایھا الذین آمنو، ییٚلہِ وۄنۍ بہٕ کرٕ یہِ، خدا دپان، ییٚلہِ وۄنۍ بہٕ کرٕ یہِ عبادت، ژےٚ کۭژاہ ٹٲٹھ گژھی آسٕنۍ؟ ییٚلہِ میٲنۍ ملک کرن، ژےٚ کۭژاہ ٹٲٹھ گژھی آسٕنۍ؟ لہذا میانہِ جوان، میانہِ بزرگ، بہٕ ونَے زُو، کلامِ رسول صلی اللہ علیہ وسلمس کر رٲچھ۔ کامیٲبی اگر ژھانڈان چھُکھ دُنیا و آخرتس منٛز، بس أتھۍ منٛز چھے، سُہ گوٚو محبت خدا، محبت جناب محمد رسول اللہ۔ ٲخری کتھ گوٚو، بس زیادٕ ٹایم چھُنہٕ کینٛہہ۔ یہِ مناسب ٹوٗر گژھِ کینٛہہ، بس 2 بجے پرو برابر انشاءاللہ۔ ؤنِو اَکہِ لٹہِ یا رسول اللہ۔ اللہ اکبر۔ فرماوان، ماہ رمضانس منٛز چھنہٕ سۄ کانٛہہ تہِ راتھ۔ ہے، ماہ رمضانس منٛز چھنہٕ سۄ کانٛہہ تہِ راتھ۔ کٕہٕنۍ راتھ۔ اہن حض، ٹاٹھہِ نبی، کۄس؟ دوٚپُن، ییٚمہِ دۄہ نہٕ اللہ تعالیٰ سُنٛد اکھ ملک چھُ ناد دِوان۔ ییٚمہِ دۄہ نہٕ اللہ تعالیٰ سُنٛد ملک چھُ۔ اما ناد کیٛاہ دِوان؟ دَپان، اے شریر، شر سے باز آیا، گۄناہ کرن والیو گۄناہ نِش واز، شراب چن والیو شراب چن نِش واز، او تاس گِنٛدن والیو، او زہر گِنٛدن والیو، تلامہِ گۄناہ نِش واز، عبرت کر حٲصِل۔ امہِ پتہٕ چھُ رۄب دپان، ؤلۍ وٕچھوا کانٛہہ مغفرت کر منگن وول، بہٕ کرہو مغفرت۔ یہِ چھُ آلو یِوان از دربارِ ذاتِ پاکِ حضرتِ اللہ۔ وۄنۍ تاجدارن فرموو، دوٚپُن، سُہ نہ چھُنہٕ کانٛہہ شب گُزران۔ ٹاٹھہِ نبی کِتھ پٲٹھۍ؟ دوٚپُن، یوٚتام ہر شبس منٛز افطار کہِ وقتہٕ 60,000 گۄناہ گارن، یِم جہنمٕکۍ مستحق ٲسۍ بنٲومٕتۍ، ہر دۄہ افطار وقتہٕ چھُ 60,000 گۄناہ گار میانٮ۪ن اُمتین پروردگارِ کائنات مغفرت کران۔ کۭتِہن؟ میانہِ جوانا، تلہ کر توبہٕ پروردگارِ کائنات سٕنٛدِس دربارس منٛز۔ 60 سال گۄناہ گار چھِنہٕ یاران کتھ۔ آز چھُ فری سودا۔ آز چھِ سبسڈی میلان از دربارِ ذاتِ پاکِ حضرت۔ ژےٚ چھُے یُن تہٕ رۄب دی۔ آز چھُنہٕ ژےٚ لاینہِ منٛز بِہُن۔ ہے وَن سا بھائی، آز چھُنہٕ زیادٕ ٹایمس پرٛارُن۔ آز چھُ برکرم آمُت ذاتِ ذوالجلال، ذاتِ پاکِ حضرت۔ ٲخری کتھ۔ دوٚپُن، ہو، ییٚلہِ یہِ روزدار چھُنہ صُبحن امہِ پننہِ بستر منٛز نٮ۪بر نیران۔ کمہِ منٛز؟ بس میٖٹھ کتھ چھو، میٖٹھ کتھ۔ کمہِ منٛز؟ بستر منٛز درٛاو نٮ۪بر۔ کٔژِ بجہِ؟ 4 بجہِ حض، 4 بجہِ۔ ٹھیٖک چھا؟ کٔژِ بجہِ نیران؟ 4 بجہِ۔ 4 بجہِ نیران۔ درٛاو۔ مگر وۄتھنہٕ برونٛٹھ چھُ آسان بِچور ییٚتی لَرِ پھِرِنۍ دِوان۔ کتھ منٛز؟ کروٹیں بدلتا ہے۔ کتھ منٛز؟ کیٛازِ؟ أمِس چھَنا آسان یہِ نِندٕر ٹٲٹھ۔ أمِس چھِ آسان نِندٕر۔ دَپان، واے، بیٚیہِ پہرٕ میلہِ بہٕ شۄنٛگہٕ ہا تامَتھ۔ یہِ اوس نہٕ بِچور ژیٖرۍ وۄتھان۔ پَتہٕ اوس وۄتھان، بانٛگ گژھِ ہا، پَتہٕ اوس وۄتھان، سۄ چھِ تقریٖباً ہیوٚر، سۄ چھِ 5 بجے علاوٕ علاوٕ، 5:30 تقریٖباً۔ تُہۍ چھا توجہ، یُس اَمی ٹایمہٕ وۄتھان؟ آز کٔژِ بجہِ چھُ پٮ۪وان وۄتھُن؟ 3:30، 3:45۔ یُس ییٚمہِ آیہِ ییٚمِس عبادتھا ییٚمہِ آیہِ کَرٕنۍ آسہِ، آلوا خۄدا ییٚمہِ آیہِ ژھانٛڈُن آسٮ۪س، تَمہِ آیہِ چھُ یہِ سُلے وۄتھان۔ 4 بجہِ وۄتھان۔ مگر فرمووُکھ، یہِ کیٛاہ چھُ آسان بدلاوان؟ کروٹیں بدلتا ہے۔ یہِ چھُ آسان بدلاوان، لَرِ پھِرِ دِوان، واے بیٚیہِ پہرا میلہِ ہے۔ مگر فرمووُکھ، ییٚلہِ یہِ کروٹے چھُ آسان بدلاوان، لَرِ پھِرِ آسان دِوان، اللہ اکبر، اللہ اکبر، أمِس چھُ اللہ تعالیٰ سٕنٛدیو فرشتو منٛز فرشتہٕ اکھ یِوان۔ کیٛاہ چھُس یِوان؟ اے، وَن سا بٔڑی، کیٛاہ چھُ یِوان؟ ہُہ چھُ وۄتھان، ہُہ چھُ دِوان کروٹے بدلاوان۔ اے خدایا، اے میانہِ خدایا۔ اے وۄتھا، سُل چھُ وۄتھا، نِندٕر چھَس ٹٲٹھ، مگر فرشتہٕ چھُ یِوان۔ اَہَن حظ، میانہِ محبوب، زُو وَنڈے یا رسول اللہ۔ دوٚپُن، یہِ فرشتہٕ یُس گژھان نزدیٖک، یہِ چھُنہٕ بوزان کینٛہہ۔ دَپان چھُس، ہو جوانو کھڑا گژھ، ہو رزدارو کھڑا گژھ، وۄتھو وۄتھو، پروردگارا گژھی کری رحم، وۄتھ ترٛاو یہِ غفلتُک بستر یک طرف۔ یہِ کُس چھُس وَنان؟ فرشتہٕ۔ کُس چھُس وَنان؟ مگر فرمووُکھ، ییٚلہِ وۄنۍ بستر منٛز نٮ۪بر درٛاو، اَہَن حظ، میانہِ محبوب زُو وَنَے صلی اللہ علیہ وسلم، وۄنۍ ییٚلہِ وۄنۍ بستر منٛز کھڑا گوٚو، اللہ، یہِ بسترس چھِ زن زبان یِوان، مگر امہِ بسترٕچ آواز چھِ بوزان صرف پروردگار۔ یہِ بستر چھُس دپان، میانہِ خدایو، یہِ چون بندٕ اوس مےٚ منٛز شۄنٛگِتھ، راتھ راتس شۄنٛگ، مگر چانہِ رضا خٲطرٕ ووٚتھ وٕنکیٚس نٮ۪صٕف روتُے، پاسہِ ٲخرنٕے ووٚتھ۔ میانہِ خدایا، دُنیٲیی بستر غفلتُک ترٛووُن۔ اے میانہِ خدایا، أمِس کٔرۍ زِ قیامتٕکۍ دۄہ جنتُک بستر عطا۔ یہِ کُس چھُس دُعا کران؟ بس ٲخری کتھ ووٚن مےٚ، یہِ کُس چھُس دُعا کران؟ یتھ منٛز یہِ راتس بسترس منٛز شۄنٛگِتھ۔ اہن حظ، اللہ اکبر۔ فرمووُکھ، امہِ پتہٕ ییٚلہِ وۄنۍ تھوٚد ووٚتھ بستر چھُس دُعا کران، امہِ پتہٕ کیٛاہ چھُ وۄنۍ لاگان؟ لباس۔ کیٛاہ چھُ لاگان؟ ہے، ؤنِو سٲری، کیٛاہ چھُ لاگان؟ وَلہ وَلہ میانہِ جوانا، کر سودا میانہِ خدایا سۭتۍ، کر سودا میٲنِس تاجدارس سۭتۍ۔ ییٖژاہ نماز پرکھ تیٖتیٛاہ گٔے ثواب، ییٖتیٛاہ سجدٕ ترٛایکھ تیٖتیٛاہ گٔے ثواب، یوٗتاہ ذِکر کرکھ تیوٗت گوٚو ثواب، یوٗتاہ توبہٕ کرکھ تیوٗتاہ چھے معٲفی، یوٗتاہ رزق ژھانڈکھ تیوٗتاہ کری عطا پروردگار۔ ہم تو سائل بکرم ہے، ہم تو مائل بے کرم ہے، کوئی سائل ہے ہی نہیں۔ راہ دکھ لے کوئی، کوئی راستہ دکھ۔ یعنی فرماوان شاعر تہِ، دپان، ہیو پروردگار آیاو کرمس پٮ۪ٹھ، مگر سٲیِلا چھُنہٕ کٕہٕنۍ، منگن وولا چھُنہٕ کٕہٕنۍ، وتھ ہاوو کس، سٲیِل چھُنہٕ یِنہٕ وولُے کانٛہہ۔ تُہۍ چھا توجہ؟ مےٚ موٚنگُے کٲنٛسہِ؟ دی کس خۄدا؟ اَتہِ چھُ منٛگُن۔ توجہ چھا؟ پتہٕ ووٚن، ییٚلہِ وۄنۍ اَمہِ پتہٕ لباس چھُ لاگان، یہِ لباس چھُ خۄدایَس کُن دُعا کران، دپان، میانہِ پروردگارا، أمۍ لوگ وۄنۍ دُنیٲیی لباس، أمِس کٔرۍ زِ جنتس منٛز جنتی لباسُک جوڑ عطا۔ أمِس کٔرِو جنتی لباس۔ تۄہہِ چھُ نبی فرموو صلی اللہ علیہ وسلم، فرموو، اَمہِ پتہٕ یہِ لباس کیُتھ چھُس دُعا کران، اَمہِ پتہٕ چھُ بوٗٹھ لاگان۔ کیٛاہ چھُ لاگان؟ ؤنِو سٲری، کیٛاہ لاگان؟ نالین چپٕنۍ سا بوٗٹھ چھا، کیٛاہ چھا؟ دوٚپُن، ییٚلہِ لوگُن یہِ بوٗٹھ چھُس دُعا کران، خۄداے سُنٛد دَپان، ہے رۄبا، وۄنۍ درٛاو یہِ بوٗٹھ لٲگِتھ وضوٗ خانس کُن، اَتھ باتھ روٗمس کُن۔ ہے رۄبا، یہِ تھٲیتن پُل صراطس پٮ۪ٹھ ثٲبت قدم۔ یہِ کُس چھُس دُعا کران؟ یہِ چھُ بوٗٹھ نالین چھُ لاگان کتھ؟ کھۄرن چھُس دُعا کران، پُل صراطس پٮ۪ٹھ تھٲیزن ثٲبت قدم۔ اہن حظ، ٹاٹھی بی۔ تَمہِ پتہٕ ییٚلہِ وضوٗ چھُ لاگان کرُن، یہِ چھُ بانہٕ چھُنہ تُلان، جگ یۄس باتھ روٗمس منٛز چھِ آسان، بانہٕ آسان، لوٹہٕ نا لوٹہٕ یتھ یہِ وضوٗ کران چھِ۔ دوٚپُن، یہِ چھُ دُعا کران، اے خۄدایا، وۄنۍ لوگُے أمۍ وضوٗ کرُن، وۄنۍ کٔرۍزٮ۪س جنتہٕ منٛز اعلیٰ جنتی برتن عطا، اعلیٰ جنتی بانہٕ کٔرۍزٮ۪س عطا۔ دوٚپُن، اَمہِ پتہٕ چھُ نیران، لاگان چھُ وۄنۍ وضوٗ کرُن۔ کَمہِ سۭتۍ؟ یا ؤنِو سٲری زُو وَنَے۔ دوٚپُن، ییٚمہِ ساتہٕ وضوٗک آب چھُ تُلان، اَتی چھُ لاگان پَنُن روے چھَلُن۔ کَمہِ سۭتۍ؟ آبہٕ سۭتۍ۔ رۄبِ کائناتَس کُن چھُ یہِ آب نِدا دِوان۔ پروردگار، أمۍ کوٚرُے پنُن روے صاف، أمۍ کٔرٕے پنٕنۍ نس صاف، أمۍ کوٚرُے پنُن دہن صاف، أمۍ چھجے پننہِ نرِ، أمۍ کوٚر کلس مسح، أمۍ کوٚرُے وجوٗد بٔتھۍ سٲری صاف۔ میانہِ خۄدایا، یہِ کوٚرُن گۄنہو نِش پاک۔ بہٕ چھُس دُعا کران۔ آب۔ بہٕ چھُس دُعا کران۔ اللہ اکبر۔ اَمہِ پتہٕ فرمووُکھ، وۄنۍ ییٚلہِ نٮ۪ماز چھِ لاگان پرٕنۍ، سبحان اللہ۔ کیٛاہ چھِ لاگان پرٕنۍ؟ یا وَنہٕ زُوان وَنَے، کیٛاہ لاگان پرٕنۍ؟ آز چھِ میانہِ جوانا وۄتھنہٕ تہِ وۄتھنہٕ ژےٚ سُلی۔ اگر ژٕ ٲٹھ رکعت تہجد پرکھ، یِم رسوٗلِ کریٖمن پرِ، ژےٚ کوٗتاہ ثواب چھُ؟ کٔژ رکعت؟ بڑِ وَن زُو وَنَے کٔژ؟ ٲٹھ رکعت۔ کٔژ پرکھ تہجد؟ اگر نہٕ ٲٹھ میلی، ٲٹھ پرکھ نہٕ، زٕ پرکھ، دۄن ہُنٛد میلہِ ثواب۔ تُہۍ چھا توجہ؟ تُہۍ چھا مےٚ کُن سٲری؟ زٕ پرکھ، ژور پرکھ، شےٚ پرکھ، مگر بہتریٖن رٮ۪واج چھِ کۭژاہ؟ ؤنِو سٲری کۭژاہ؟ ٲٹھ رکعت پرو، انشاءاللہ چھُ وۄتھنہٕ تہِ وۄتھنُے۔ اگر آز تامَتھ پوٚر نہٕ، أزکہِ پٮ۪ٹھ پروا انشاءاللہ۔ یا سٲری جوان ؤنِو انشاءاللہ پروا؟ پروا انشاءاللہ۔ کٔژ رکعت؟ آے ووٚنمو پنُن زُو۔ فرمووُکھ، وۄنۍ ییٚلہِ نٮ۪ماز چھِ لاگان پرٕنۍ، یہِ نٮ۪ماز ییٚلہِ پرٕنۍ چھِ لاگان، کعبۃ اللہ چھُس دُعا کران۔ کُس چھُ کران دُعا؟ سٲری ؤنِو، کیٛاہ چھُس کران دُعا؟ یتھ کعبس کُن ژٕ نٮ۪ماز چھُ لاگان پرٕنۍ، یہِ کعبۃ اللہ چھُس دُعا کران، دپان چھُ، میانہِ خدایو، ییٚلہِ یہِ مرِ، أمۍ سٕنٛز قبر کٔرۍزِ کُشاد، بیٚیہِ کٔرۍزِ أمۍ سٕنٛز قبر پننہِ نوٗرٕ سۭتۍ منور۔ ییٚلہِ سٲری چیٖز چھُس دُعا کران، آب تام، لباس تام، بستر تام، کھۄرن ہُنٛد بوٗٹھ تام، یہِ جگ تام، ییٚلہِ سورُے دُعا چھُس کران، کعبہٕ تہِ چھُس دُعا کران، آب تہِ چھُس دُعا کران۔ دپان ییٚلہِ سٲری چیٖز چھُس دُعا کران، رۄبِ کائنات چھُ أمِس پننِس بندس کُن رحمتٕچ نظر تراوان۔ اتی چھُس دپان، رۄبِ کائنات میانہِ بندو، ہتا میانہِ بندو، چٲنِس بارس منٛز آسہٕ سٲری التجا کران، ولا بہٕ آسے کرمس پٮ۪ٹھ، ون کیٛاہ گژھی، عطا کری ذاتِ پاکہِ حضرت اللہ۔ تُہۍ چھا توجہ مےٚ کُن؟ یہِ کتھ چھُ شرف؟ صُبحن ماہِ رمضانس منٛز سُلہِ سُلہِ، باقی رٮ۪تن تہِ چھُ وۄتھُن انشاءاللہ، کیٛازِ رۄب سُنٛد آرڈر چھُ، رۄب سُنٛد فرمان چھُ، لعلکم۔ ماہِ رمضان سٕے یوت چھےٚ روزٕ نٮ۪ماز پرٕنۍ، پتہٕ ییٚلہِ باقٕے رٮ۪تھ یِن، تُہۍ چھا توجہ؟ شوال یی، ذی قعدہ، ذی الحجہ، باقٕے، یِمن منٛز تہِ چھِ نٮ۪ماز۔ تیٚلی وَنو نا أسۍ بٔنِو مُتقیٖن۔ تیٚلی گوٚو نا اَسہِ ماہِ رمضان رٲچھ، ییٚلہِ أسۍ باقین رٮ۪تن تہِ یِم پننہِ مسجد آباد کرو انشاءاللہ، کرو انشاءاللہ سٲری۔ ولا ؤتھِو تیٚلہِ سٲری محبت سان درود سلام پرو رسول کریم صلی اللہ علیہ وسلم۔ ؤتھِو تھوٚد، شاباش۔ یا نبی سلام علیک یا رسول، شاباش۔ یا حبیب سلام علیک صلوات، بڑی پر صلوات اللہ علیک صلوات۔ دل برو، دل قرارو، عالمک تاجدار، سرکار چے نثارو، عالمک تاجدارو، یا نبی۔ سلام علیک یا حبیب۔ نورا پیدا ژٕ کوٚرنکھ خالقِ عظیم جورنکھ رحمتک شاہ شمارو، عالمک تاجدارو، یا نبی۔ سلام علیک یا حبیب۔ اللہ علیک صلوات، اللہ علیک صلوات۔ اللہ تعالیٰ گژھِ رٲضۍ۔ بیٚیہِ گژھِ رٲضۍ رسول کریم۔ یہِ چھا توجہ؟ اللہ تعالیٰ کٔرِن پنٕنۍ حفاظت۔ أسۍ چھِ درود و سلام پران، أسۍ چھِ سلام گُزاران کھڑا۔ کیٛاہ؟ زوندو ٲخری کتھ بوٗزِو، کیٛاہ گُزاران؟ کانٛہہ چھُنہٕ تھوٚد وۄتھنٕے، أسۍ چھِنہٕ تٔمِس وَننٕے ژٕ کیٛازِ؟ تُہۍ چھا توجہ؟ کسی سے نہیں کہتے، کوئی عالم نہیں کہتا ہوگا یہ۔ أسۍ چھِ کھڑا پران، یِم چھِنہٕ وۄتھنٕے، أسۍ چھِنہٕ وَنان۔ تُہۍ چھا توجہ؟ کیٛازِ وَنہو؟ مگر أسۍ چھِ وۄتھان۔ أسۍ چھِ، ؤنِو، أسۍ چھِ دَپان، تُہۍ کیٛازِ چھِو وۄتھان؟ أسۍ چھِ دَپان، ییٚلہِ نہٕ أسۍ چھِو تۄہہِ وَنان، تُہۍ کیٛازِ چھِو نہٕ وۄتھان، تُہۍ کیٛازِ چھِو اَسہِ وَنان، ہے، تُہۍ چھِو کھڑا گٔژھِتھ کیٛاہ پَران؟ کچھ لوگ، عالم لوگ، أسۍ چھِ دَپان، ہیو، اسہِ چھُ ونان رۄب قرآنس منٛز درود سلام پٔرِو۔ کِتھ پٲٹھۍ پٔرِو؟ یہِ ہوو نہٕ کینٛہہ خدایَن۔ ؤنِو سٲری۔ آرام پٔرِوا؟ بِہِتھ پٔرِوا؟ شۄنٛگِتھ پٔرِوا؟ پکان پکان پٔرِوا؟ کِس طریٖقے پٔرِو؟ وۄنۍ دَپان، نہ حظ، أسۍ مانو نہٕ بیٚیہِ کینٛہہ۔ أسۍ چھِ دَپان، أسۍ چھِ ادبہِ وٲلۍ رسوٗلِ کریٖمس۔ دَپان، کھڑا کیٛازِ چھُو پران؟ دوٚپُس، قرآن چھُ وَنان، وتعزروہ وتوقروہ۔ وتعزروہ وتوقروہ۔ ادب کٔرِو، اعزاز کٔرِو، تکریم کٔرِو جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اہن حظ، کیٛازِ؟ تۄہہِ چھُنا پتہ، فرموہا رسول اکرم علیہ السلام، بنی موسیٰ کلیم اللہ سُنٛد خدایَن، اے موسیٰ، اگر مےٚ اتھ آیس منٛز کانٛہہ میلیو، سُہ اوس منکر رسول کریم علیہ الصلوۃ والسلام سُنٛد، بنی اسرائیل کٮ۪ن لوٗکن منٛز، تٔمۍ سٕنٛدِ خٲطرٕ چھُ نہٕ جنت، تٔمۍ سٕنٛدِ خٲطرٕ کیٛاہ چھُ؟ از نارِ جہنم۔ لہذا اسہِ چھُ قرآن دپان، وتعزروہ وتوقروہ۔ تُہۍ چھا توجہ؟ عزت کٔرِو۔ اور موسیٰ کلیم اللہ صاحب وننہٕ، ہر کُنہِ احادیثن منٛز وٕچھِو تُہۍ، یُتھ اعزاز وولا رۄب دپان، موسیٰ کلیم اللہ علیہ، موسیٰ، نبی صٲبس ہیوٗ چھُے نہٕ مےٚ نزدیٖک دُنیاہس منٛز کٕہٕنۍ تہِ عزت وولا۔ أمِس چھُے پانہٕ اعزاز، عزت کران ذاتِ ذوالجلال، ذاتِ پاکِ حضرتِ۔ اگر أسۍ کھڑا گٔژھِتھ کانٛہہ وَتھِ نہٕ، تٔمِس گژھِ نہٕ دَپُن غلط کوٚرُتھ۔ تُہۍ چھا توجہ لگس؟ یِم چیٖز گژھن ہیٚچھِنۍ۔ اللہ تعالیٰ کٔرِن سانٮ۪ن حالن پٮ۪ٹھ۔ یِم بٮ۪مار رۄبا، تِمن کر شفا۔ یہِ جماعت کرُن آباد، یہِ علاقہٕ کرُن آباد، یِم جوان کرُکھ آباد۔